إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. محمد اولاد محمد صلوات. اللهم صل على محمد وآل محمد. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير. والحمد لله رب العالمين. بارئ الخلائق أجمعين. ثم الصلاة والسلام على سيدنا وسندنا حبيب قلوبنا وطبيب نفوسنا، الحق وبالحق المدفون بأرض المدينة، المصطفى الأمجد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين، شامخة الأرحام المطهرة، الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الدائم أبديا سرمديا على أعدائهم منكري فضائلهم وغاصبي حقوقهم وقاتليهم من الآن إلى يوم الدين. أما بعد، فقد قال الله تعالى في كتابه الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. صلوات. اللهم صل على محمد وآل محمد. دُنیہٕکۍ یِم تہِ دیٖن، یِم تہِ مذاہب یُتھُے أسۍ مُطالعہٕ چھِ کران، ہر کُنہِ دیٖنن چھُ تعلیٖم تہٕ تعلُم، یعنی پرُن تہٕ لیکھُن تہٕ پرناونُک حُکُم یا لُکن تربیت۔ اگر أسۍ قدیٖم تریٖن دیٖن تہِ وٕچھو، پننِس ہندوستانس منٛز یُس سب کانٹِننٹ چھُ، یُس دُنیہٕچ ساروی کھۄتہٕ پرٛٲنۍ تہذیٖب چھِ، موہنجو دارو، ہڑپہ کلچر، ٹیکسلا، یۄس سٲنۍ تہذیٖب چھِ۔ برٛونٛہہ ٲسۍ لوٗکھ وَنان کہِ تہذیٖبِ بابل ہسا چھِ قدیٖم تہذیٖب، مگر تَمہِ پَتہٕ چھُ یِمو ٹیکسلا تہٕ موہنجو دارو وٕچھ، یۄس سب کانٹِننٹ ہندوستان پٲکِستانَس منٛز ٲس، یِمو دوٚپ نہ، مگر اَتہِ تہِ چھِ اَسہِ آثار میلان، یِم اَتِکۍ لُکھ ٲسۍ، تِمن تہِ اوس تعلیٖم تہٕ تعلُم اَتھ سۭتۍ وابستہٕ۔ یعنی ہمیشہِ چھِ أکِس اِنسان سٕنٛز بُنیادی تعلیٖم، یُس چیٖز أکِس اِنسانَس باقین پٮ۪ٹھ چھِ تفوق دِوان یا فوقیت دِوان یا أکِس اِنسان سُنٛد درجہٕ چھُ بُلنٛد کران، سُہ کیٛاہ چھُ؟ سُہ چھُ زان، معرفت تہٕ تعلیٖم۔ یُتھُے جناب آدم علیہ الصلوۃ والسلام سُنٛد واقعہ چھِ وٕچھان کہِ پاک پروردگارن کِتھ کٔنۍ چھُ خوٗبصوٗرت اندازس منٛز بیان کوٚرمُت کہِ آدم ہیٚچھنووُم اسماء ہؤلاء۔ آدم تہِ ہیٚچھنووُن تعلیٖم و تعلُم۔ اَمہِ پتہٕ ہیوٚت یِمن امتحان یا اختبار۔ مگر آدم علیہ السلامن ہسا ؤنۍ یِہِنٛدۍ ناو تہٕ أمۍ ہسا ہوو حُکُم کرنہٕ، تُہۍ کٔرِو سا أمِس سجدٕ۔ قرآنن کیٛازِ ووٚن وۄنۍ ملائکن ہُنٛد قانوٗن چھُ اکھ عربیَس منٛز، یِہُنٛد غلبہٕ چھُ آسان، اکثریت چھِ آسان، خطاب چھُ یِوان تِمنٕے کرنہٕ۔ ٹھیٖک؟ تَتہِ اوس فرشتن ہُنٛد غلبہٕ، نتہٕ اوس یہِ حُکُم سُہ صرف اوس نہٕ یہِ فرشتن خٲطرٕ تہِ حُکُم کِہیٖنۍ، پٔرٹِکیوٗلر حُکُم أکِس گروپس خٲطرٕ نہ۔ یہِ اوس تمام یُس اَتھ مخلوٗق ٲس، تِہنٛدِ خٲطرٕ اوس حُکُم۔ تُہۍ کٔرِو سجدٕ کٔمِس؟ جناب آدم علیہ السلامس، یہِ بنیو صاحبِ معرفت۔ سُے وجہ چھُ شیطان تہِ اوس اَتھ تَمہِ پتہٕ اِنکار، نتہٕ شیطان اوس نہٕ فرشتہٕ کینٛہہ۔ واریاہ چھِ جوان کران سوال، اگر یہِ فرشتن اوس حُکُم، وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ، ملائکن ووٚنُکھ، تُہۍ کٔرِو سجدٕ۔ شیطانٕے اوسُے نہٕ، پاک پروردگار پانے ونان، وَكَانَ مِنَ الْجِنِّ۔ قرآنس منٛز یہِ اوس جِن اوس، أمِس اوس تھوٚومُت وابستگی، مگر یہِ حُکُم یُس اوس، یہِ اوس سارنٕے۔ کیٛازِ آدم علیہ السلامن کوٚر پرٛوٗو وجہ کہِ بنی نوع انسان، یُس یہِ آدم چھُ، یُس یہِ بشر چھُ، أمِس چھُ پاک پروردگارن یہِ دٮ۪ماغ دیُتمُت، أمِس چھَن عقل دِژمٕژ، أمِس نِش چھُ سُہ چیٖز یُس نہٕ باقین نِش چھُ کینٛہہ، أمِس نِش چھُ قدرت حٲصِل کرُن۔ یُتھُے أمۍ تِمن ہٕنٛدۍ ناو ؤنۍ، اہل بیت علیہ السلام ہٕنٛدۍ ناو، أنبئوني بأسماء هؤلاء، یِمن سارنٕے ہٕنٛدۍ ناو۔ هؤلاء چھِ گژھان یُس عقل وول آسہِ، أمِس خٲطرٕ گژھِ استعمال۔ آز اوس کوٚرمُت کیٛاہ؟ معرفت اہل بیت صلوات اللہ علیہ اجمعین۔ آدمن ٲسۍ وٕچھمٕتۍ عرشس پٮ۪ٹھ یِہِنٛدۍ ناو جایہِ جایہِ پروتھرس پٮ۪ٹھ، کیٛازِ پاک پروردگار چھُ پانے فرماوان، حدیث قدسی چھُ یا اصول کافی شریفس منٛز چھُ جناب امام جعفر صادق صلوات اللہ وسلامہ علیہ فرماوان، یُتھُے پاک پروردگارن کائنات کٔر خلق، امہِ پتہٕ کوٚرُن اکھ فرشتہٕ خلق، أمِس فرشتس ووٚنُن، ژٕ دِ سا اذان۔ أمۍ دِژ اذان، اشہد ان لا الہ الا اللہ، چھُنہٕ کانٛہہ خداے، فقط اکھ پاک پروردگار۔ امہِ پتہٕ اشہد ان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ اشہد ان علی ولی اللہ صلی اللہ علیہ وسلم۔ یُتھُے أمۍ سٕنٛز یہِ اذان دِژ، یِم پنہٕ ؤتھرۍ ٲسۍ، تِمو کوٚر یہِ اثر قبوٗل، کَلیو کوٚر یہِ اثر قبوٗل، یہِ ہر کُنہِ چیٖزن کوٚر یہِ اثر، علی ولی اللہ، ولایت امیر المومنین قبوٗل۔ ہر کُنہِ ذرن کوٚر یہِ قبوٗل۔ اَتھ چھُ عالم ذرہ۔ عالم ذرس منٛز کوٚر یہِ ہر کٲنٛسہِ ولایت علی علیہ السلام قبوٗل۔ مگر اَمہِ پتہٕ یُتھُے یِمن آیہِ بیٚیہِ دِنہٕ عالم الستس منٛز ولایت علی علیہ السلام، تَمہِ وِزِ کوٚر کینٛہو اِنکار۔ سُے وجہ چھُ، اگر أسۍ راتس تہٕ دۄہس تہِ پرو ولایت علی، تِمن چھنہٕ سمجھ یِوان۔ یِمو چھُ عالم الستسٕے منٛز کوٚرمُت اِنکار، وۄنۍ یتھ عالم ناسوتس منٛز کتہِ یِوان سمجھ؟ ییٚمہِ سٕنٛز طینتٕے آسہِ بنیمٕژ، یُس شقی چھُ، الشقی هو الشقی فی بطن امہ۔ جناب امیر المومنین فرماوان، یُس شقی چھُ، یہِ چھُ رحمِ مادرسٕے منٛز۔ اشارٕ چھُ أتھۍ کُن، عالم الستسٕے منٛز چھُ یہِ شقی اوسمُت۔ شقاوت گٔے أمِس کَمِچ؟ جناب علی۔ حتیٰ کہ بعض چیٖز یِم زہر بنے، بعض چیٖز یِم مُضِر بنے، تِمن چیٖزن تہِ اوس سُے شقاوتُک اثر۔ ادب الشرایع، اتھ منٛز گژھِ امام محمد باقر علیہ السلام چھُ سورُے کران بیان۔ وۄنۍ لاگہِ کانٛہہ پتہٕ پتہٕ سند سند فضائل امیر المومنینس منٛز چھِ سند وٕچھان۔ کیٛاہ چھُ؟ اللهم صل على محمد وآل محمد۔ الغرض کہِ مقصد سون، اگر أسۍ جین ازم وٕچھو، جین چھِنہ ہندوستانس منٛز اکھ قوم جین، یِم چھِ بٕتھِس تھاوان پردٕ تھوٚد تھاوان، یِم چھِ ننوٲرۍ۔ اگر یِہِنٛدۍ تہِ بیسِک ٹیکسٹ وٕچھو أسۍ، یَتھ أسۍ وَنان چھِ اصوٗل دیٖن، تَتہِ تہِ چھُ لیکھِتھ تعلیٖم تہٕ تعلیٖم۔ ٹھیٖک؟ اگر أسۍ ہندوازم گژھو، یہِ نہٕ کینٛہہ بہٕ چھُس وَنان ہندوازم پٔرٹِکیوٗلرلی یہِ ہیٚنٛدۍ کی، نہ، یِہُنٛد اَصٕل وٕچھو، برہمنزم، یِہٕنٛز ویدا پَرو أسۍ، تَتہِ تہِ چھِ تعلیٖم تہٕ تعلم أکِس ماسٹرس، أکِس ٹیٖچر سُنٛد عزت واریاہ الگ، الگ قانوٗن خٲطرٕ یِہنٛدٮ۪ن ویداہن منٛز۔ أکِس معلم سُنٛد۔ اگر أسۍ یہوٗدن ہُنٛد تہِ گژھو، یہوٗد یِم چھِ، تِہنٛز کِتاب پَرو أسۍ، تَتہِ تہِ چھُ اَسہِ أکِس ٹیٖچر یا تعلیٖم تہٕ تعلُمُک واریاہ اکھ یِتھَے کٔنۍ جناب عیسیٰ علیہ الصلوۃ والسلام، أمِس ٲسۍ پنٕنۍ شاگرد ونٲنی، معلم، یا معلم، یا معلم۔ اگر تُہۍ بایبل پٔرِو عربیَس منٛز، تَتہِ چھُ لیکھِتھ یا معلم، أمِس ٲسۍ وَنان حواری معلم، یا ٹیٖچر۔ یِتھَے کٔنۍ چھُ اسلام، پاک پروردگارن یہِ اسلام یہِ چھُ آدم سٕنٛدِ پٮ۪ٹھ۔ اگر پتہٕ کوٚر لُکو احراف یا یِمن کِتابن منٛز کوٚرُکھ تھوڑا بہت، یعنی تَتھ وَنو أسۍ ایڈلٹریشن یا فورجری گٔے یِمن کِتابن منٛز، نقل و انتحال گوٚو یِمن کِتابن منٛز، تحریف گوٚو یِمن کِتابن منٛز، مگر کینٛہہ چیٖز اصل چھِ باقٕے یِمن کِتابن منٛز، سورُے کینٛہہ چھُنہٕ اَتہِ محرف کینٛہہ یِمن کِتابن منٛز۔ باقٕے چیٖز چھِ، کینٛہہ چیٖز اخلاقیات وُنہِ موٗجوٗد یِمن کِتابن منٛز۔ ہر کانٛہہ چیٖز، مین چیٖز کٔرۍ یِمو پننہِ حساب ڈایلیوٗٹ، کینٛہہ روٗد۔ یہِ اسلام اوس آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕے، ان الدین عند اللہ الاسلام، پاک پروردگار چھُ اعلان کران۔ دیٖن چھُ فقط کُس؟ اسلام۔ باقٕے چھِ اِزم، فلٲنۍ اِزم، فلٲنۍ اِزم۔ اِزم مطلب گوٚو دیٖن۔ چھِ ہیٚنٛدۍ دیٖن، سِکھ دیٖن، فلٲنۍ دیٖن، یَتھ أسۍ وَنان چھِ کٲشِرۍ پٲٹھۍ اِزم۔ تَتھ چھِنہٕ دیٖن أسۍ وَنان کینٛہہ۔ دیٖن آو آدم پٮ۪ٹھ۔ سُے سلسلہٕ نوح علیہ السلام، ابراہیم علیہ السلام، یا یہاں تک کہ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یِم آیہِ سوزنہٕ۔ یُتھُے یِم آیہِ سوزنہٕ، یِمن تہِ آیہِ گۄڈٕنِچ میسیج دِنہٕ یِہوٚے، اقرأ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، پٔرِو حظ۔ ریسایٹ، اقرأ، پٔرِو حظ، ریڈ، پٔرِو حظ، بخوان فارسی پٲٹھۍ۔ ٹھیٖک؟ وۄنۍ چھُ ایٚجوکیٹ پیغمبر اگر اَن پڑھ اوس، نعوذ باللہ، تٔمِس کیٛاہ کیٛاہ ووٚن پاک پروردگارن سُہ پَر۔ ٹھیٖک چھُ؟ یہِ قرات چھِ یِوان، قرات چھِ یِوان کُنہِ چیٖز پٮ۪ٹھ کرنہٕ۔ یعنی گویا کہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز نظر ٲس لوح محفوظس پٮ۪ٹھ۔ تہٕ جبرائیل علیہ السلام چھُ وَنان، یا رسول اللہ، اقرأ، کہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز نظر کتھ پٮ۪ٹھ چھِ؟ لوح محفوظ پٮ۪ٹھ چھِ یہِ پران۔ پتہٕ بنٲے لُکو سٹوری، وما انا بقارئ، مےٚ چھُنہٕ تگان پرُن کینٛہہ۔ تِم چھِ ٹیلز۔ چھا مُمکِن کہِ پیغمبرس کرِ پاک پروردگار حُکُم، ژٕ پَر تہٕ سُہ وَنٮ۪س، وما انا بقارئ؟ پاک پروردگار دِیا عبث حُکُم؟ پاک پروردگار چھُنہٕ قرآن سٕے منٛز وَنان، علمہ شدید القویٰ۔ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ پرنومُت کٔمِس؟ شدید القویٰ۔ پاک پروردگارن چھُ أمِس دیُتمُت علم۔ أمۍ سُنٛد معلم چھُ رب جلیل۔ یِہے تعلیٖم و تعلیٖم۔ یہِ پرناونُک سلسلہٕ روٗد جٲری کور تام؟ جناب امیر المومنین علیہ السلام۔ یِم ٲسۍ ٹرانسفر کران علم اَکہِ سیٖنہٕ پٮ۪ٹھ بیٚیِس سیٖنَس پٮ۪ٹھ۔ حدیث چھُ، اَتھ چھِ أسۍ وَنان لوحِ جناب زہرا صلی اللہ علیہ وسلم۔ اکھ روایت چھِ کران جناب زہرا صلوات اللہ علیہا صلوات۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ روایت چھِ کران جناب جابر ابن عبداللہ الانصاری۔ یعنی یِم مےٚ چھِ پَے، اَمہِ علاوٕ تہِ ہٮ۪کَن اَتھ ٲسِتھ سلسلہٕ حدیثس۔ جامع الاخبار چھِ سٲنۍ کِتاب، اَتھ منٛز تہِ چھُ، بحار الانوارس منٛز تہِ چھُ، باقین جاین تہِ چھُ، معتبر حدیث چھُ۔ جناب زہرا صلوات اللہ علیہا چھُ سوزان پاک پروردگار اکھ لوح، اکھ تختی، یتھ أسۍ آسان ٹیبلٹ، اکھ تختہٕ سوزان، اتھ اوس ناو پیغمبر صٲبس پتہٕ اسہِ امام جناب امیر المومنین حضرت حسن علیہ السلام، اور سۭتۍ چھُ لیکھِتھ پیغمبر صٲبنہِ پتہٕ یِم ہسا اسرار چھِ، امیُک خزانہٕ، یہِ بنہِ سیٖنے امیر المومنین۔ امہِ پتہٕ بنہِ یِمن سِرن ہُنٛد خانہٕ کُس؟ جناب حسن مجتبیٰ۔ امہِ پتہٕ بنہِ جناب حسین علیہ السلام، یہِ سلسلہٕ روزِ جٲری۔ جناب زید علیہ السلام، مثلاً زید بن علی علیہ السلام شہید۔ یِمن کوٚر أکۍ سوال، اوس امام محمد باقر علیہ السلامس تہٕ تۄہہِ کیٛاہ چھِ فرق؟ یُس اَسہِ زیدی فرقہٕ چھُنہ وٕنکیٚنَس یمنس منٛز اکثر حوثی چھِ لڑان تَتہِ، یِم چھِ أمۍ سٕے زیدس مانان۔ مگر أمۍ چھُنہٕ پانہٕ زانٛہہ کوٚرمُت اعلان امامت کینٛہہ، بلکہِ یہِ اوس محب جناب۔ أمِس نِش آو اکھ شخص، دوٚپُس، "أسۍ آے یمنہٕ پٮ۪ٹھ۔" ووٚنُس، "ٹھیٖک چھُ، تُہُنٛد اعتقاد کیٛاہ چھُ جناب امیرس پٮ۪ٹھ؟" جناب زہرا، أسۍ چھِ تِمن سۭتۍ موالات تہٕ محبت تھاوان۔ ووٚنُس، "فلٲنِس، فلٲنِس، فلٲنِس سۭتۍ کیٛاہ چھُ تُہُنٛد اعتقاد دُشمنِ زہرا علیہ السلامس؟" تِمن سۭتۍ چھِ أسۍ نرم گوشہ تھوٚومُت۔ دوٚپُس، "اخرجوا، نیٖرِو ییٚتہِ دفع، تُہۍ چھِو بدترین۔ تۄہہِ ترٛووُ جناب زہرا علیہ السلامس تبر۔" یہِ کُس شخص آسہِ؟ یہِ چھُ حدیث مشہوٗر۔ یہِ زید، أمِس کوٚرُکھ سوال، تۄہہِ تہٕ جنابس کیٛاہ چھِ فرق امام محمد باقر علیہ السلام؟ زید چھُ فرماوان، یِتھ کٔنۍ اَسہِ ظٲہِرن چھُنہ نجاست یِوان اَتھِ، تۄہہِ تہِ مےٚ۔ اَسہِ چھِ ظٲہری نجاست، ظٲہری یِوان چیٖزن ہُنٛد۔ اگر خبر کوٗتاہ بوٚڑ عٲلِم تہِ بنہِ نا، خبر کتھ اجتہاد کِس درجس پٮ۪ٹھ تہِ واتو أسۍ، اعلم بنو، فالاعلم بنو أسۍ، توتہِ آسہِ سٲنۍ نظر ظٲہرسٕے پٮ۪ٹھ۔ کیٛازِ؟ پاک پروردگارن ما ووٚن اَسہِ، اَسہِ مُتعلق ما ووٚنُن، علمہ شدید القویٰ۔ مگر یُس امام معصوم چھُ آسان، أمِس چھُ بٲطنٕچ، سُہ بٲطن چھُ آسان، یۄس ہِڈن، یُس سیکرٹ نالیج چھِ۔ یہِ چھَنہٕ کسبی آسان کینٛہہ۔ یہِ چھُنہٕ آسان کُنہِ یونیورسٹی یا جامعس منٛز گوٚمُت کینٛہہ، کُنہِ حوزس منٛز۔ أمۍ چھِنہٕ پنٕنۍ زانُن آسان تَہہ کٔرمٕتۍ تہٕ اُستادس برونٛہہ کنہِ بیوٗٹھمُت کینٛہہ، بلکہِ أمِس چھُ پاک پروردگارن أمۍ سٕنٛدِس دِلس منٛز آسان کوٚرمُت الم نشرح لک صدرک۔ أمِس چھُ آسان پاک پروردگارن سیٖنُک کُشادٕ کوٚرمُت۔ أمِس چھُ امام علیہ السلامس اَسہِ فرق، یُس معصوم چھُ آسان۔ أمِس چھُ پاک پروردگار پانَے ہیٚچھناوان۔ أمِس چھُ آسان یُس بٲطِن آسہِ کُنہِ چیٖزُک، ہِڈن، یِم نہٕ اَسہِ آسان۔ تَوَے چھُنہٕ یِمن گۄناہ گژھان سۭتۍ رِموتھٕے کِہیٖنۍ، کیٛازِ یِم چھِ وٕچھان گۄناہَس تِتھ کٔنۍ، یِتھ کٔنۍ أسۍ چھِ ظٲہِرن نجاستَس وٕچھان۔ اگر تُہۍ سڑکہِ پٮ۪ٹھ نجس چیٖز وٕچھِو، کانٛہہ عقل مند، صاحبِ شعوٗر یُس آسہِ، صاحبِ عقل یُس آسہِ، صاحبِ پرہیز، سُہ ما گژھِ تَتھ برونٛہہ کُن؟ سُہ ما لاگہِ تَتھ اَتھٕ؟ یِتھَے کٔنۍ امام یُس چھُ آسان معصوم، سُہ ٲسۍ تن مکروہات، تِم ٲسۍ تن محرمات، تِم ٲسۍ تن نجاست، کُنہِ تہِ قٕسمُک۔ باقٕے امام چھُنہٕ یِمن چیٖزن برونٛہہ گژھان کِہیٖنۍ، کیٛازِ پاک پروردگار چھُ أمِس یِم چیٖزن وٕچھان تِم تَمہِ نظرِ، ییٚمہِ نظرِ زن أسۍ ہٮ۪کو وٕچھِتھ۔ وۄنۍ سانہِ خٲطرٕ أسۍ کِتھ کٔنۍ ہٮ۪کو لطف حٲصِل کٔرِتھ پاک پروردگارس؟ کُس چیٖز ہیٚکہِ أکِس اِنسانس، یُس اَسہِ برونٛہہ پکناوِ، یُس اَسہِ رہنمٲیی کرِ؟ تِم چھِ زٕ چیٖز، یِم پیغمبر اسلامن غدیٖر خُمس منٛز ترٲوۍ یا عرفاتس منٛز ترٲوۍ۔ عرفاتس منٛز کوٚرُن اعلان، بہٕ چھُس تۄہہِ درمیان زٕ چیٖز ترٛاوان، قرآن تہٕ بیٚیہِ اہلِ بیت محمد صلی اللہ علیہ وسلم۔ جناب زہرا سُنٛد گرٕ۔ اَمہِ پتہٕ غدیٖر خُمس منٛز تہِ کوٚرُن یِہوٚے اعلان، إني تارك فيكم الثقلين كتاب الله وعترتي أهل بيتي۔ قرآن پاک تہٕ بیٚیہِ عترت اہلِ بیت معصومیٖن، 14 معصومیٖن، پانس پتہٕ ترٛٲیِن 13 معصومیٖن۔ یِم چھُسو بہٕ تۄہہِ ترٛاوان۔ تُہۍ تھٲیزیو یِمن دۄن، یِم چھِ ثقلین، یِم چھِ ثقلین، زٕ گران قدر قۭمتی چیٖز، یِم نہٕ اکھ أکِس سۭتۍ جُدا گژھن۔ أکِس شیعس چھُ ضروٗری یہِ ثقلین، اَمِچ معرفت کَتہِ حٲصِل؟ یہِ معرفت کَتہِ گژھِ اَسہِ حٲصِل؟ گرِ بِہِتھ گژھِ اَسہِ حٲصِل؟ اَسہِ چھُ کُنہِ جایہِ رجوع کَرُن، چھُنہ؟ أسۍ ما چھِ معصوٗم؟ اَسہِ ما چھِ وحی گژھان؟ کٲنٛسہِ ما چھِ وحی گژھان؟ چھُ دیٖگر سوال۔ دَپان چھِ آزٕ یِتھۍ تہِ چھِ اَسہِ نفر أڑۍ، تِم چھِ کِتابہِ دِوان چھۄکھ۔ ٹھیٖک چھا؟ تہٕ کِتاب چھِ آسان تِم پٔرمٕژ۔ یِمو منٛز آسہِ أمِس فینٹیسی کرٕنۍ کریٹ، یِمو منٛز أمِس غلبہٕ کرُن چھُ۔ دَپان ہے، یِتھۍ تہِ چھِ عٲلِم أڑۍ، یِم چھِ کِتابہِ دِوان چھۄکھ۔ شاید چھِ أمۍ کرٛش فِلم وٕچھمٕژ۔ اکثر۔ اللهم صل على محمد وآل محمد۔ کِتابہِ چھِنہٕ کانٛہہ دِوان چھۄکھ، بلکہِ کِتاب چھِ یِوان دِقت سان پَرنہٕ۔ یِم سٲنۍ علماء چھِ، فقہا چھِ، یِم چھِ پننٮ۪ن أچھن ہُنٛد نوٗر گالان۔ یِمو چھُ قبر کٔرمٕتۍ، یِمو چھُ تلاش کوٚرمُت شہرٕ شہرٕ، گامہٕ گامہٕ، أکِس اُستاد سٕنٛدِ پٮ۪ٹھ بیٚیِس اُستادَس، پَتہٕ آسان علم کوٚرمُت حٲصِل۔ کانٛہہ چھُنہٕ آز تام اِنسان أسۍ کِتابہِ دِمو چھۄکھ، ژٕ تہِ رَٹ تہٕ کانٛہہ کِتابہ، دِتَس راتَس دۄہَس چھۄکھ، ژٕ کوٗتاہ گژھِ أمِس۔ یوٗتاہ تہِ گژھِ نہٕ عٲلمن معیار گِراوُن کینٛہہ۔ ییٚلہِ سارنٕے گژھِ ہا چھۄکھ تہِ عطا، تیٚلہِ کَتھ اوس روزِ علمِیَس منٛز گژھُن، سٲری رَٹن اکھ اکھ کِتابہ چھۄکھ۔ اَتھ چھُنہٕ عرفان وَنان کینٛہہ، یِم چھِ فینٹیسی کران، پَلو رٔٹِتھ کِتاب، اَتھ چھُ۔ سانہِ خٲطرٕ چھُ گۄڈٕنیُک سٹیج موج راتھ اوس بیان کران أکِس جایہِ، بہٕ اوسُس مُتاثر، ماجہِ ہٕنٛز کۄچھ۔ ییٖتِس کالَس موج آسہِ ایجوکیٹڈ، ایجوکیٹڈ مطلب چھُس نہٕ بہٕ وَنان سۄ آسہِ کالج گٔمٕژ، حتیٰ کہِ گژھُن چھُس۔ أمۍ سُنٛد اسلٲمی حق چھُ علم حٲصِل کرُن۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرمان، "طلب العلم فریضة على كل مسلم ومسلمة۔" یُس تہِ دائرۂ اسلامس منٛز ژاو، اکھ زنان ٲسۍتن یا مرد ٲسۍتن، أمِس پٮ۪ٹھ چھُ فرض یعنی وٲجِب علم حٲصِل کرُن۔ بیٚیہِ چھُنہٕ اسلامن تھٲومٕژ وٲنٛسہِ ہُنٛد لِمِٹ کٕہٕنۍ تہِ۔ کٲنٛسہِ گژھِ راے وٲنٛسہِ ہُنٛد لِمِٹ ما چھُ؟ بہٕ حض گوس وۄنۍ 60 ہُنٛد، بہٕ کَتہِ پَرٕ؟ بہٕ حض گوس تیٚلہِ کانٛہہ کھیوٚن تہِ۔ اسلام چھُ وَنان، "من المهد إلى اللحد۔" ماجہِ ہٕنٛدِ کۄچھِ پٮ۪ٹھ قبرِ تام برابر چھُ مسلسل سعی تہٕ کوٗشِش کرٕنۍ۔ کۭژاہ چھِ اَسہِ مثٲلی لُکھ چھِ اَسہِ نِش، یِمو 60 ؤری، 70 ؤری پتہٕ کوٚر سٹارٹ پَرُن، تَمہِ پتہٕ وٲتۍ تِم درجۂ اجتہادس۔ مشہوٗر واقعہ چھِ جناب شہید مرتضیٰ مطہری عالی مقامہ۔ لۄکٕٹ کِتاب چھِ اکھ سچی کہانی آیہِ، صلوات کٔرِو۔ اللهم صل على محمد وآل محمد۔ مےٚ چھِ زندگی منٛز گۄڈٕنِچ کِتاب یِہے پٔرمٕژ۔ گرِ پٮ۪ٹھ چھِ دِژمٕژ ماجہِ ہِنٛدِ گِفٹ۔ یُتھُے زایہِ دۄہ چھِنہ مَناوان، تَمہِ دۄہ چھِ مےٚ دِژمٕژ گِفٹ۔ وُنہِ چھِ یہِ موٗجوٗد، سچی کہانی۔ بہتریٖن کِتاب چھِ، یہِ چھِ پنٕنِس بچن دِنۍ۔ اَتھ منٛز چھِ واریاہ اَصٕل تِمن روحٲنی سفرن مُتعلِق۔ سُہ معنویات، یہِ چھِ اَصٕل اَثر۔ اوریجنل کِتاب کٔمۍ سٕنٛز؟ شہید مرتضیٰ مطہری۔ پتہٕ بنایَکھ باقٕے نقلی کِتاب، تَتھ چھُنہٕ وٕنہِ گارنٹی دِوان کینٛہہ، مگر اَتھ کِتابہِ چھِ دِوان گارنٹی، سچی کہانیاں، یہِ چھِ یِمو جنابو لیٚچھمٕژ۔ یہِ پرنٲیزیو پنٕنۍ بچہِ۔ اَتھ منٛز چھُ أکِس نفرٕ سُنٛد واقعہ کہِ یہِ گوٚو، برونٛہہ ٲسۍ نہ کرٛیٖلۍ آسان۔ کرٛیٖلۍ یُتھُے ٲسۍ آسان، یہِ گوٚو کرٛیٖلِس پٮ۪ٹھ آب بَرنہِ۔ أمۍ وٕچھ اَتھ کرٛیٖلِس تِمَن رَزَن ہُنٛد نِشان۔ ٹھیٖک، اَتھ چھِ بَکَر وَنان عربی پٲٹھۍ سُہ۔ سُہ آسان چھُ سُہ گرٛیٖل اَکھ، تَتھ چھےٚ رَز آسان۔ لۄکٹٮ۪ن بَچَن آسہِ نہٕ پَے کینٛہہ۔ یِم پرٛٲنۍ آسَن، تِمَن آسہِ پَے۔ کیٛازِ مےٚ کیٛازِ چھِ پَے کرٛیٖلۍ؟ سٲنۍ کِنۍ چھِ أسۍ تھوڑا بہت وُنہِ تہِ یِم آسان چھِ فارم وارم باقٕے چیٖز۔ تَتہِ چھِ تِمَن آسان، آز چھِ تِم مکان بَنٲومٕتۍ، یِم أسۍ لۄکٕٹۍ ٲسۍ، آز برونٛہہ 10-15 ؤری، تَتہِ چھِ أسۍ کرٛیٖلۍ آسان سٲنۍ کِنۍ۔ تَتہِ چھُ تِمَن کَنٮ۪ن وٕنہِ نِشان۔ تَتہِ چھُ سُہ رَزِ ہُنٛد نِشان گوٚمُت، یہِ چھِ کٲنی آسان بٔنمٕژ۔ یُس شخص یُس اوس، سُہ اوس صاحبِ فِکر۔ دوٚپُن، اگر کَنہِ گوٚو رَزِ ہُنٛد اثر، نِشان، میٲنِس ذہنَس کیٛازِ تَگہِ نہٕ؟ أمۍ لوگ پَرُن، أمۍ لوگ مُطالعہٕ کَرُن، أمۍ گوٚو اُستادَس نِش۔ ٹھیٖک۔ پاک پروردگارن کٔر أمِس عمرِ برکت، 100 کھۄتہٕ زیادٕ لوٗکھ یِوان۔ مگر یہِ ووت صاحبِ اجتہاد۔ اَتھ منٛز چھُ لیکھِتھ 40 ؤرۍ پتہٕ کوٚر أمِس سٹارٹ پَرُن، ٹھیٖک؟ یِتھَے کٔنۍ چھِ دستغیب علیہ رحمت یِژھٕے کہانی اکھ کران نقل۔ دستغیب شیرازی، شہید محراب، معلم اخلاق، رضوان اللہ تعالیٰ علیہ۔ اس لیے کانٛہہ ایکسکیوز چھُنہٕ، بہٕ ہسا بُزرگ کینٛہہ، بہٕ حض بنیوس بٔڈِ بب، بہٕ حض گوٚژھ نہٕ۔ پاک پروردگار دِژ ہر کٲنٛسہِ اِنسانس، یہِ چھُ محلس منٛز چھُنہ درسگاہ آسان، یہِ چھُنہٕ صرف لۄکٹٮ۪ن لۄکٹٮ۪ن بچن خٲطرٕ کِہیٖنۍ۔ پاک پروردگارن سوٗز درسگاہ محلس منٛز، ٹھیٖک چھا؟ اَتہِ گژھِ تُل استفادٕ۔ وۄنۍ اگر کانٛہہ رِٹایر گوٚو، ہیٚچھ پران پَرُن، پَنٕنۍ مسائل ہیٚچھ اَتہِ۔ أمِس ماسٹرس نِش گژھ نہ، اَتہِ چھُ تھوٚمُت درسگاہ چھُ پٔٹِکیوٗلر کٔمۍ سٕنٛدِ خٲطرٕ، تِم کھۄکھٕ چھِ آسان کران، یِم گرِ آسہِ ٹانٛگہٕ چھانان، بس ترٛٲیِو تام درسگاہس منٛز، اوٗرۍ کھٔتۍ أسۍ ماسٹرس پَتہٕ۔ أڑۍ آسان تَتہِ لَبَن کھسان بِچارٕ، اَڑٮ۪ن أڑۍ آسان تَگان گوٗرۍ، تِمن آسان أچھو روٚستُے سوٗزمُت۔ اللہ تعالیٰ تٔمِس تہِ بچٲوِن محفوٗظ صحیح سلامت۔ مگر یہِ درسگاہ چھُ ہر کٲنٛسہِ خٲطرٕ۔ یہِ چھُ محلس منٛز آسان اکھ جامعہ، محلس منٛز آسان اکھ یونیورسٹی، اکھ سکوٗل، ییٚتہِ أسۍ دیٖنی تعلیٖم ہٮ۪کو حٲصِل کٔرِتھ۔ مگر اَسہِ چھُنہٕ تَگان اَمیُک استفادٕ کَرُن کِہیٖنۍ۔ بُزرگن، اَتھ چھُ اَسہِ ساروی کھۄتہٕ بٔڑ بار پرابلم یۄس چھِ اَسہِ، سۄ چھِ منٛدچھ۔ ٹھیٖک؟ شیطان چھُ دِوان ضروٗر منٛدچھ أکِس اِنسانَس، ہے، بہٕ کیٛازِ گژھٕ ہیٚچھنہِ، مےٚ کیٛاہ وَنُن؟ ییٚلہِ نہٕ ہُمِس شخصَس ووٚنُکھ، ژٕ گژھ ایران، ژٕ گژھ قُم، تَتہِ چھِ ژےٚ تِم، تِم چھِنہٕ ہٮ۪کان پٔکِتھ تہِ کِہیٖنۍ، مگر درسَس منٛز چھِ بیٚہوان۔ مسلہٕ چھُنہٕ سُہ کُس ٹیکسٹ چھُ پران، سُہ چھُکھا ABC پران، سُہ چھُکھا الف با پران، کِنہٕ ہُہ چھُ پران تَتہِ شرح لمعہ یا باقٕے، یہِ چھُ پران اَتہِ اصل کافی، فرع الکافی، روضۃ الکافی۔ پرُن چھُ مسلہٕ، ہُہ تہِ کران تی، ژٕ تہِ کران۔ ییٚلہِ نہٕ ہُہ منٛدچھِ پرنَس، ژٕ کیٛازِ منٛدچھکھ پرنَس؟ مگر اَسہِ چھُ اُلٹہٕ، أسۍ چھِ اگر محلس منٛز اَسہِ پانہٕ ؤنۍ کانفلکٹ گوٚو، محلس منٛز کینٛہہ مُشکِل گوٚو، گۄڈٕنٮ۪تھ چھُ یہِ شیطان رجیٖم کران أتھۍ درسگاہس منٛز حملہٕ۔ کٔرِو سا بنٛد یہِ۔ کٔرِو سا ژونٛگٕے ژھٮ۪تہٕ علاقس منٛز، گٔژھۍتن اَنہِ گٔٹۍ۔ چھا؟ یُتھُے دٔریاوس پھچییو تہٕ بہٕ گوٚوس وۄنۍ کَتُن آیہِ تھوٚد، یِم تہِ پھٹن۔ تُہۍ وٕچھِو، یہِ کیٛاہ کوٗتاہ ظُلُم چھُ کران پننِس علاقس منٛز۔ یُس آلِ محمدن ہُنٛد درسگاہ چھُ آسان، ییٚتہِ تعلیٖم تہٕ معارف محمد و آلِ محمد چھِ یِوان پرنہٕ تہٕ پرناونہٕ، یہِ چھُ أتھۍ ژھٕنان کیٛاہ کُلُف بدلٲوِتھ۔ کیٛازِ أمِس چھُ ذٲتی کانفلکٹ کٲنٛسہِ سۭتۍ۔ یا گویا کہِ یہِ چھُ تیوٗت بوٚڑ عٲلِم آسان، یہِ چھُ وَنان، نہ، مےٚ لَگی نہٕ یہِ ماسٹر۔ مےٚ ووٚنمَس آیت اللہ پَرناوُن۔ گۄڈٕنٮ۪تھ وات ژٕ أمۍ سٕنٛدِس لیولَس، یوٗتاہ ہیٚچھناوُن، تیوٗتاہ أمِس تَگان، ژٕ دِ موقعہٕ۔ یُتھُے ژٕ لیول گژھِ ہے اَپ، تَمہِ پَتہٕ اَنُن اَمہِ کھۄتہٕ جان ماسٹر۔ ٹھیٖک؟ پرٛایمری سکوٗلَس منٛز سَپدِ، تٔمِس آسہِ پرٛایمری ٹرٛینِنٛگ۔ پَتہٕ یُتھُے واتہِ سیکنڈری، تَمے حِساب چھےٚ ٹرٛینِنٛگ آسان، ایکسپیٖریَنس حِساب۔ یُتھُے ژٕ واتَکھ ہایر سیکنڈری، تَمے حِساب پَتہٕ یُتھُے کالج لیولہِ واتَکھ، سُے ٹیٖچر دِمو ژےٚ أسۍ۔ مگر گۄڈٕنٮ۪تھ یہِ درسگاہ ترٛاو تہٕ یَلہٕ پنٛنِس علاقَس منٛز۔ أسۍ چھِ درسگاہ مٔشیٖد پٲٹھۍ کٔرٕتھ بنٛد، تٔمۍ درسگاہ کوٚرُکھ بنٛد۔ ژےٚ گوٚو اَمہِ کھۄتہٕ بوٚڑ ظُلُم، یُس تبلیٖغ اوس گژھان آلِ محمدن ہُنٛد۔ پننِس علاقس منٛز چھِ أسۍ بچہٕ ترٛاوان رِسکہِ پٮ۪ٹھ۔ کیٛاہ رِسک؟ اگر یِم اَن پڑھ روٗدۍ، یعنی مسلہٕ چھُ، اکھ نفر اگر مسجدِ منٛز ژاو، تٔمۍ زول اَتہِ ژونٛگ، برٛونٛہہ ٲسۍ یِم بلب آسان۔ بلب ٲسۍ آسان، مگر تِم ٲسۍ سڑیمٕتۍ آسان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تَمہِ وِزِ تہِ ٲسۍ بلب آسان، ٹھیٖک چھا؟ تہٕ مگر ژٲنٛگۍ ٲسۍ آسان۔ حدیثس منٛز چھُ ییٚمۍ اکھ ژونٛگ زول أکِس مسجد شریفس منٛز۔ پاک پروردگار چھُ أمِس ثواب دِوان تیٖتِس کالس، ییٖتِس کالس یہِ ژونٛگ دَزان چھُ روزان۔ ٹھیٖک؟ یِتھَے کٔنۍ یہِ ہسا چھُنہٕ فقط اَسہِ مٹیٖریلسٹک ژونٛگ پیوٚمُت کینٛہہ۔ کُنہِ ساتہٕ چھُ آسان علمُک ژونٛگ ساروی کھۄتہٕ درٛوٚگ۔ پاک پروردگارن چھُ علمہٕ خٲطرٕ استعمال کوٚرمُت نوٗر زمانس منٛز۔ اکھ اولیاء خداے یہِ کیٛاہ چھُ کران کٲم؟ أمۍ سُنٛد سفر چھُ آسان ظُلمات پٮ۪ٹھ چھُ نیران، یِوان کوٚت کُن چھُ؟ مگر یُس شیطان سُنٛد ولی چھُ آسان، یہِ چھُ نوٗرٕ منٛز لوٗکن کڑان، ژھٕنان تَتھ منٛز مُبتلا کٔرِتھ۔ آیت الکرسی چھُنہ پران؟ يخرجهم من الظلمات إلى والذين كفروا هم أولياؤهم الطاغوت يخرجونهم من النور إلى الظلمات۔ وۄنۍ یِم محلس منٛز اَکہِ گٲنٛٹہٕ کٔر درسگاہ آسان، پانہٕ گژھِ یِم چھِ اولیاء شیطان، کیٛازِ یِم چھِ سرٹیفکیٹ دِوان پاک پروردگار۔ یہِ چھُ ولی شیطان سُنٛد، یہِ چھُ شیطان سُنٛد دوست، یہِ آسہِ نہٕ پاک پروردگار سُنٛد خدا دوست کینٛہہ، یہِ آسہِ نہٕ امیر المومنین سُنٛد دوست۔ أسۍ پاک آیت الکرسی چھِ پران، یہِ گرِ آسان لٹکٲیِتھ، مگر معنی چھُنہٕ یِوان سمجھ کینٛہہ۔ اَتٮ۪تھ چھُ علم برابر، علم۔ یہِ چھِ آیت گٔمٕژ میٹافورک، یہِ چھِ سِملی یا ایلیگوری یا تشبیہ چھِ وَنان، مجازن آمٕژ کَتھ آیت کرنہٕ۔ کُس؟ یہِ ظلمات و نور، یہِ چھُ علم تہٕ جہالت۔ یُس چون درسگاہ چھُ آسان، یُس چون مدرسہ چھُ علاقس منٛز آسان، یہِ چھُ آسان کیٛاہ؟ نوٗرُک مرکز، مرکز نوٗر۔ ییٚتہِ چٲنِس بچہٕ سُنٛد دِل چھُ منور گژھان، ییٚتہِ چٲنِس بچہٕ سُنٛد وجوٗد چھُ منور گژھان، کَمہِ سۭتۍ؟ ثقلین سۭتۍ، قرآن تہٕ اِقرأ سۭتۍ۔ اگر وۄنۍ ژےٚ أتھۍ کُلُف لگووُتھ پننِس علاقس منٛز، ژےٚ کوٗتاہ ظُلُم کوٚرُتھ پننٮ۪ن بچن سۭتۍ؟ یہِ کوٗتاہ پتہٕ علاقے گوٚو نوٗرٕ نِش محروٗم۔ اگر اَکہِ دۄہ مٔٹ پھٹیو علاقس منٛز، أسۍ چھِ ہر أکۍ وَنان مٔٹ، أسۍ ما چھِ ٹرانسفارمر وَنان؟ کٲشِر پٲٹھۍ وَنان مٔٹ حظ پھٔٹ، ٹھیٖک؟ اگر مٔٹ پھٹیو، ٹرانسفارمر گژھِ خراب علاقس منٛز، سورُے علاقہٕ گژھِ کیٛاہ؟ پریشان۔ اَنہِ پٮ۪ٹھ حظ گٔے علاقس۔ مگر یُتھ ڈِزاسٹر اگر گوٚمُت آسہِ، درسگاہٕے آسہِ گوٚمُت اَسہِ بنٛد، اَمہِ پتہٕ کُس اَنہِ گوٚٹ گژھِ؟ اَسہِ زَن سمجھ چھُنہٕ یِوان۔ ییٖتِس کالس علاقس منٛز درسگاہ چھُ آسان، بچن ہُنٛد یہِ قرآن پرُن۔ حتیٰ کہِ اگر یہِ لۄکُٹ بچہٕ آسہِ نا، أمِس اگر نہٕ معنی سمجھ یی کِہیٖنۍ تہِ، بہٕ کیٛاہ چھُس پران؟ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم صلوات پٔرِو۔ جناب محمد عربی صلی اللہ علیہ وآلہ وسلم چھُ آسان اَکہِ مقبرٕ مٔنٛزۍ پکان۔ سۭتۍ چھِ آسان باقٕے اصحاب تہِ۔ یُتھُے یِم پکان چھِ اَمہِ مقبرٕ مٔنٛزۍ، أکِس جایہِ چھِ واتان، یِہِنٛدۍ قدم چھِ، قدمین شریفین، اَمِکۍ یِم خطوات، یِم چھِ تیز تیز واتان، جلدی چھِ نیران۔ باقیَن تہِ چھِ حُکُم دِوان کہِ پٔکِو حظ، مےٚ پتہٕ پتہٕ جلدی۔ مگر یُتھُے واپس چھِ یِوان، اَتہِ چھِ سکوٗن سان پکان۔ وارٕ وارٕ چھُ پکان۔ یِم اصحاب چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ نیرنہٕ یِنہٕ وِزِ، اینٹری وِزِ کیٛازِ ٲس ییٖژاہ جلدی، یُتھُے ورود گوٚو، مگر یُتھُے وۄنۍ صدور أسۍ واپس چھِ، اَمہِ وِزِ کیٛازِ پٔکِو وارٕ وارٕ؟ بس أمِس چھُ یتیٖم اکھ لۄکُٹ بچہِ۔ ٹھیٖک؟ کٔمِس؟ أمِس میتَس، ییٚمہِ سٕنٛز قبر چھِ۔ یہِ اوس واریاہ گۄناہ گار۔ أمِس اوس واریاہ سیاہ و سفید۔ اعمال ٲسۍ نہٕ أمۍ سٕنٛدۍ ٹھیٖک کینٛہہ۔ أمِس اوس عذاب زبردست قبرس۔ ہولناک قبر ٲس أمِس۔ یہِ اوس جہنم کیو پیٖڑیو منٛز اکھ پیوٗر أمۍ سٕنٛز قبر۔ اور أمۍ سٕنٛدۍ بچن یُتھُے أسۍ درٛاے، أمۍ سُنٛد بچہٕ ووت درسگاہس نِش، أکِس معلمس نِش، أکِس آخوند صٲبس نِش۔ ٹھیٖک چھا؟ یُتھُے گٔے أکِس مولوی صٲبس نِش، أمۍ بچن کوٚر تتھ زبانہِ منٛز بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم، یہِ کوٚر پاک پروردگارن ووٚن أمۍ سُنٛد یتیٖمن قرآن، میون رحمان چھُ، میون رحیم آسُن، یہِ أمِس اقرار کوٚر، أمۍ ترٛوو پانس پٮ۪ٹھ تیُتھ بچہٕ، ییٚمۍ ووٚن، بہٕ چھُس شروٗع کران پاک پروردگار سٕنٛدِ ناوٕ سۭتۍ، یُس رحمان و رحیم چھُ، تٔمۍ سٕنٛز رحمت آو جلال، رحمتٕکۍ دٔریاو گٔے روان، أمۍ سٕنٛز قبر بنے کیٛاہ؟ جنتٕکیو باغو۔ اللهم صل على محمد وآل محمد۔ سٲری کٔرِو پنٕنۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ چھِ تُہنٛدۍ۔ یِمو نہٕ قرآن چھُ پوٚرمُت، یِمن کٔرِو زور۔ أسۍ چھِ عموٗماً کران زور کہِ نہ حظ، أمِس چھُ سکوٗل گژھُن، أمِس چھُ کالج گژھُن، أمِس چھُ باقٕے ڈگری، ٹھیٖک چھُ، تِم کَرِ یہِ حٲصِل۔ تِم چھِ ضروٗری، أسۍ ہٮ۪کو نہٕ تِمو وَرٲے روٗزِتھ کینٛہہ، بلکہِ سٲنِس قومَس چھِ زیادٕ ایفٲرٹ کَرٕنۍ، یۄس ایکڈیمک کالفِکیشن چھِ، سۄ چھِ حٲصِل کَرٕنۍ سون اولین فرض۔ ساروی کھۄتہٕ بوٚڑ جہاد چھُ سانہِ خٲطرٕ کالج تہٕ یونیورسٹین منٛز شرح بڑاوُن تہٕ یِم ڈگری حٲصِل کَرٕنۍ۔ یۄس ماڈرن ٹیکنالوجی چھِ، یِم ٹرینڈس، یِم چھِ حٲصِل کَرٕنۍ اَسہِ اولین فرض طالب علمس۔ أمۍ سٕنٛدِ خٲطرٕ چھُ بوٚڑ چیلنج۔ اگر نَے اَسہِ آز پَنٕنۍ بَچہٕ پَرنٲے، اَکھ وقت یی، یُس یہِ لۄکُٹ نسل چھُ، یہِ یی ڈسکرمنیٹ کرنہٕ۔ یۄس اَتہِ بیوروکریسی آسہِ، یِتھ کٔنۍ وٕنیُک تام چھُ گوٚمُت، بیوروکریسی کٕہٕنٛدٮ۪ن اَتھن منٛز آسہِ؟ یُس غیر آسہِ۔ پتہٕ گٔژھۍ تو کَتھ دفترس گٔژھِو، کیٛاہ وَنو؟ یِم چیٖز چھِنہ، یہِ نظام چھُ ضروٗری۔ بیوروکریسی چھُنہ، یہِ اوس نہٕ أزکہِ پٮ۪ٹھ کینٛہہ۔ اگر تُہۍ وٕچھِو اصحاب کہف، تَتھ زمانَس منٛز تہِ ٲس بیوروکریسی۔ اس لیے پنٕنۍ بچہٕ واتنٲیِو برونٛہہ کُن، یُتھ بیٚیِس آیندٕ نسلس چھُ حد اقل آرام ہٮ۪کن واتنٲیِتھ، سون بچہٕ گژھِ نہٕ ڈسکرمنیٹ کُنہِ جایہِ۔ مگر سۭتۍ سۭتۍ کٔرِو پننہِ جایہِ تہِ، أمِس چھِ اَسہِ آخرت تہِ دِنۍ، أمِس چھِ اَسہِ تعلیٖم قرآن تہِ دِنۍ۔ جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، مستدرک وسائلس منٛز چھُ حدیث، اگر اکھ شخص چھُ یژھان کہِ میٲنۍ زندگی گژھِ تِمن ہٕنٛز زندگی بنٕنۍ، یِم ہسا بلند پایہِ لوٗکھ چھِ، أمِس پزِ قرآن پرُن۔ اگر اکھ شخص چھُ یژھان کہِ میٲنۍ زندگی گژھِ أکِس شہیٖد سٕنٛز زندگی، أمِس پَزِ قرآن پَرُن۔ اگر اکھ شخص چھُ یژھان کہِ میانہِ عمرِ منٛز گژھِ برکت گژھُن، أمِس پَزِ قرآن پَرُن۔ اگر اکھ شخص چھُ یژھان کہِ تمام یُس یہِ باقٕے ذلت و ذلالت مےٚ نِش دوٗر گژھِ گژھُن، أمِس گژھِ قرآن پَرُن۔ حدیث شریف چھُ یِتھ کٔنۍ، وَإِنْ أَرَدْتُمْ عَيْشَ السُّعَدَاءِ وَالْمَوْتَ الشُّهَدَاءِ وَالنَّجَاةَ يَوْمَ الْحَشْرِ۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم، اگر تُہۍ یژھان چھِو عیش زندگی، یِہُنٛد سعدا، یِم بلند پایہِ لُکھ آسن، سعادت اَمہِ منٛز۔ وموت الشهداء، مران چھِنہٕ سٲری، مگر شہیٖد سٕنٛز موت، والنجاة، بیٚیہِ کَتھ منٛز؟ قیامتُک دۄہ۔ والذل یوم الحرور، کہِ روزِ قیامتُک دۄہ گژھی ژےٚ آسٕنۍ کیٛاہ کلس پٮ۪ٹھ چھٔدٕر، سۄ آتشِ جہنم نِش بچایی ژےٚ۔ بیٚیہِ ہدایت کتھ منٛز؟ قیامتُک دۄہ۔ فادرسوا القرآن، فادرسوا القرآن، تیٚلہِ ہیٚچھِو کیٛاہ؟ درس چھُ اَتہِ۔ فادرسوا القرآن فإنه كلام الرحمن۔ یہِ کٔمۍ سُنٛد کلام چھُ؟ وحرز من الشيطان۔ یہِ چھُ سُہ تعویٖذ یُس أکِس اِنسانَس شیطان نِش چھُ بچاوان۔ یہِ چھُ پیٖر صٲبَن گژھان اَتہِ گژھِ کینٛہہ لیکھِتھ، تعویٖذ دِتھ۔ اور رسول رحمت فرماوان چھُ قرآن أمِس تعلیٖم دِنۍ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ تعویٖذ، یُس أمِس تمام شیطانو تہٕ جِنو تہٕ تصرفو نِش بچایہِ۔ نہ، اَسہِ چھُ یقیٖن رسول رحمتس پٮ۪ٹھ، مگر تٔمِس پٮ۪ٹھ چھُ اَسہِ رحم۔ سُہ تہِ دِوان قرآن چہِ آیت، سُہ چھُنہٕ دِوان غلط کینٛہہ، سُہ تہِ دِوان قرآن چہِ آیت۔ اگر اَسہِ پیغمبر اسلامن ووٚن، اگر تِمو فرموو، ژٕ کر یہِ کٲم، ژےٚ کیٛازِ چھُے مُشکِل گژھان؟ ژٕ کیٛازِ چھُکھ علاوٕ چھُکھ درس گاہ بنٛد کوٚرمُت؟ یا بیٛاکھ حدیث چھُ، القرآن غنى لا غنى دونه ولا فقر بعده۔ ساروی کھۄتہٕ أمیٖر چھُ کُس شخص چھُ؟ ییٚمِس نِش قرآن آسہِ۔ ساروی کھۄتہٕ فقیٖر شخص چھُ سُہ یُس قرآن نِش آسہِ فقیٖر۔ فقیٖر چھُنہٕ مال کینٛہہ۔ یِم سبائک، ڈالر یا پونٛسہٕ کۭتیاہ چھِ ژےٚ بینک بیلنس، نہ۔ فقیٖر چھُ سُہ شخص ییٚمۍ ییٚتہِ 60 ؤری کٔرۍ مگر قرآن نِش روٗد محروٗم۔ ژٕ نِکھ پانس کۭتیاہ پونٛسہٕ نی سۭتۍ؟ آز تام کٔمۍ نی اٹیچی سۭتۍ، آز تام کٔمۍ نی تِمن چابی سۭتۍ؟ ATM card لٔگِس توٗرۍ، تَتہِ کیٛاہ کَرِ؟ نوٹ ترٛاوُس سۭتۍ کَتھ کَرُن، تٔمِس چَلیا تَتہِ؟ تَتہِ یی سُہ کیٛاہ؟ أمِس چھُنہ زادِ راہ، چھُنہ زادِ راہ، زاد۔ زادِ راہ مطلب کیٛاہ گوٚو؟ اگر تۄہہِ آسیو دِلہِ گژھُن، اگر تۄہہِ بمبے آسیو گژھُن، اگر تۄہہِ جوٚم آسیو گژھُن، اگر تۄہہِ بڈگوم گژھیو آسُن، چندس گژھِ آسُن خرچہ، گژھِ نا آسُن رۄپیہِ 10۔ اتھ چھِ أسۍ ونان زادِ راہ۔ ٹھیٖک؟ یُتھُے ژےٚ بیٛاکھ سفر چھے گژھان سٹارٹ قبرِ ہُنٛد، تَتہِ کیٛاہ چھے زادِ راہ نیُن پانس؟ اِنسانس چھُنہ زاد تورٕے ضوٚرَتھ، ییٚتہِ چھُ یوت چھُ، ییٚتہِ چھُ سُہ روزُن۔ حضرت خضر علیہ السلام ما چھُ، ییٚتہِ چھُ یہِ مَرِ نہٕ۔ اکھ وقت واتہِ تٔمِس تہِ چھُ مَرُن۔ ٹھیٖک؟ اگر آبِ حیات چھُکھ چوٚمُت، تیٚلہِ چھُ الگ سوال۔ کر تیٚلہِ عٲش، مگر ژےٚ چھُے نا قبرِ منٛز گژھُن اَسہِ سارنٕے۔ رسول اللہ چھُنہ فرمان، "إنك ميت"، یا رسول اللہ، تُہۍ چھِو مٔرِتھ، تِم تہِ مَرَن، سارنٕے چھُ اَسہِ مَرُن۔ یہِ چھُ سُہ حقیٖقت، یُتھُے بچہِ زٮ۪وان چھُ یَتھ دُنیاہَس منٛز، اَمے وِزِ چھُ أمِس کیٛاہ دوٚیِم پروانہٕ یِوان، بایا ٹِکٹ تھٲیزِ کٔڑِتھ، کٔڑِتھ۔ مےٚ باسان، جہاز کمپنیو چھُ أتھۍ پٮ۪ٹھ کوٚرمُت آز قانوٗن کہِ اگر ژےٚ نِیَتھ وَن وے ٹِکٹ، آز چھِنہٕ یِوٲنی سہل وَن وے۔ ژےٚ چھے رِٹٲرٕن ٹِکٹ تھاوٕنۍ سۭتۍ۔ اَسہِ چھِ سارنٕے رِٹٲرٕن ٹِکٹ سۭتۍ، مگر اَسہِ چھَنہٕ پَے ژٕ چھُکھ سونہِ شاہ۔ اکھ اکھ شاہ چھُے ژےٚ نِوان کَتھ کُن؟ قبرِ۔ اَتہِ کُس بچایی ژےٚ؟ صرف قرآن تہٕ اہلِ بیت صلی اللہ۔ وۄنۍ چھُ اَسہِ پانَس تام یہِ پَنُن بَچہٕ، یہِ ترٛاوو نا علی علیہ السلام سٕنٛدِس درسگاہَس منٛز کِنہٕ دُشمنِ علی سٕنٛدِس درسگاہَس منٛز؟ تِم تہِ چھِ قرآن پَرناوان، أسۍ تہِ چھِ قرآن پَرناوان، چھُنہ؟ یُس یہِ قرآن چھُ، ییٖتِس کالَس نہٕ یہِ طبقِ تعالیٖم تہٕ معارف محمد و آلِ محمد یی پَرناونہٕ، تیٖتِس کالَس چھُنہٕ بَچہٕ تِمَن سلامت کِہیٖنۍ۔ اگر ژھوٚرُے آسہِ روزان پران، ژھوٚرُے پران، تہٕ آلِ محمد پھیرِ اَتھ سۭتۍ کِہیٖنۍ نہٕ، نتیٖجہٕ چھُ نیران یِتھ کٔنۍ خوارج گٔے ذلیل۔ یِم خارجی ٲسۍ دُشمنِ علی صلوات اللہ علیہ، یِم جنگِ نہروانس منٛز آیہِ نیست نابود کرنہٕ پتہٕ بچے یِہِنٛدۍ کینٛہہ بقایا۔ یِم ٲسۍ صرف پران، یِم بس پران، باقٕے اَسہِ چھَنہٕ ضوٚرَتھ سیٖرتِ محمد و آلِ محمد۔ حتیٰ کہ پیغمبر صٲبَس پتہٕ اگر وٕچھو اُمت کیٛازِ گٔے ذلیل، أمۍ اُمتن کوٚر اعلان، إن الرجل ليهجر غلب عليه الوجع، حسبنا كتاب الله۔ اَسہِ چھُ قرآن کٲفی، اَسہِ چھُنہٕ ضوٚرَتھ پیغمبر صٲب۔ یہِ چھُ اُمت گٔے ذلیل۔ تمام ذلالت أمۍ سٕے شخصس سۭتۍ نیران۔ یوٗتاہ وٕنکیٚنَس أمۍ سٕنٛدِ کل زٕ بنے، لۄکٕٹۍ لۄکٕٹۍ گروپ بنے، گروپن منٛز گروپ بنے، فرقن منٛز فرقہٕ بنے، سورُے یِموے اعلان تٔمِس کوٚر، اَسہِ چھَنہٕ سیٖرت محمدی ضوٚرَتھ کِہیٖنۍ۔ مگر أسۍ چھِ چٲنِس بچس منٛز درسگاہن منٛز، کُنہِ تہِ تنظیٖمُک درسگاہ ٲسِن، بہٕ چھُس نہٕ وَنان مخصوٗص معارف العلوم درسگاہ۔ بہٕ چھُس وَنان سُہ درسگاہ ییٚتہِ قرآن تہٕ ولایتِ امیر المومنین آسہِ۔ یۄس پانے فرمان چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم، پنٕنۍ بچہٕ ہیٚچھنٲیِو قرآن تہٕ بیٚیہِ ولایتِ امیر المومنین۔ بر شان علی علیہ السلام اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اسلام زینب۔ پتہٕ چھُ لوٗکن گژھان شرارت، تُہۍ کیٛازِ چھِو وَنان؟ پوٚز چھُ ٹیوٚٹھ آسان، الحق مر۔ کرو کیٛاہ أسۍ؟ آیت اللہ امینی ییٚلہِ أسۍ کتابِ غدیر پٮ۪ٹھ چھُ کہِ بہٕ بناوٕ حجت اُمتس پٮ۪ٹھ یہِ ولایت علی علیہ السلام۔ ژےٚ کوٚرُتھ نوٚوُے سیلبس، اسلامٕکۍ اصوٗل چھِ ترٛےٚ، غدیر خُم کوٚرُتھ ژےٚ اَمہِ منٛز۔ یہِ چھُیی نہٕ اسلامُک اصوٗل، ژٕ چھُکھ أکِس لۄکٹِس بچس نوسُر ترٛاوان، اکھ مایِنڈ تھاوان ژٕ ذہنس منٛز ترٛٲوِتھ درجہ اطفالس منٛز۔ بیٚیہِ چھُنہٕ گژھان بے غٲرت تہٕ غٲرت تہِ کِہیٖنۍ، بہٕ کیٛازِ ہیٚچھناوان أمِس تشیع کِس ناوس پٮ۪ٹھ؟ اَمہِ کھۄتہٕ کۄس خیانت آسہِ سٲنِس قومس سۭتۍ؟ یُتھُے بہٕ لۄکٹِس بچس ونہٕ لۄکچار سۭتۍ کہِ ولایت علی علیہ السلام چھُے نہٕ اسلامُک حصہٕ کِہیٖنۍ، یہِ چھُ شیعن ہُنٛد حصہٕ، بس یہِ کیٛاہ ہیٚچھِ؟ اَمہِ کھۄتہٕ مےٚ تہِ أمِس بیول گۄڈٕنیتھٕے۔ تِمن کیٛاہ نیت ٲس، یہِ چھِ تِہنٛز نیت، مگر یوٗتاہ تہِ چھُنہٕ آسان گژھُن اتحادس منٛز کینٛہہ۔ أسۍ ژھٕنو پننِسٕے دیٖنس تقسیٖم کٔرِتھ، أسۍ کرو پنُن دیٖن، وۄنۍ پَزِ چینج کرُن یہِ سیلبس، کیٛازِ اَمیُک کانسِکوینس چھُ واریاہ خطرناک۔ سانیو علماہو، سانیو فقہاہو، علامہ جوادی صٲب علیہ رحمہ، یِم لکھنؤوٕکۍ چھِ، یِمو چھِ لیٚچھمٕژٕے کِتاب اصوٗلِ دیٖنَس پٮ۪ٹھ۔ ژٕ وٕچھ تَتھ منٛز کِتھ کٔنۍ چھِ یِمو ولایت علی علیہ السلام ڈِفینڈ کٔرمٕژ، یِم علماء ٲسۍ تَتہِ۔ یا علامہ نقوی صٲب، یا علامہ باقٕے یِم اَتہِ چھِ لکھنؤوَس منٛز درٛامٕتۍ علماء۔ مگر یِمَن گژھِ نوٹس دِنۍ نہ، تۄہہِ کوٚروٕ اَکھ تحریٖف سٲنِس اصوٗلِ دیٖنَس، اَمِکۍ کانسِکوینس، اَمیُک رِزلٹ آسہِ واریاہ۔ تُہۍ گٔژھِو نوٹس دِنۍ یور، فیٖڈ بیک، أسۍ ما چھِ دِوٲنی فیٖڈ بیک؟ اَسہِ ما چھِ پَیی چلان کہِ درسگاہَس منٛز کیٛاہ چھُ؟ کیٛازِ مےٚ ووٚن تِمو، یہِ کوٚر اَسہِ کارخانہٕ استعمال کٕمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن۔ بُزرگو کوٚر ٹچٕے اَتھ سۭتۍ۔ نہ، بُزرگ تہِ ؤسِو اور۔ یُتھُے تُہۍ تور ؤسِو، تۄہہِ یِیو سَمٕجھ اَسہِ کیٛاہ چھِ پَرناوان، کیٛازِ تُہۍ چھِو نا ایجوکیٹڈ آسان۔ اگر نَے تُہۍ لِٹریٹ چھِو آسان، ویل لیٹرڈ چھِو آسان، پٔرۍمٕتۍ چھِو آسان کِہیٖنۍ نہٕ، خواندٕ چھِو آسان کِہیٖنۍ نہٕ، مگر ایجوکیٹڈ چھِو آسان، تۄہہِ چھو پاے کہِ سٲنۍ مذہبٕکۍ اصوٗلِ دیٖن کیٛاہ چھِ۔ اسی لیے پننٮ۪ن علاقن منٛز سُہ ٲسۍتن درجے اطفالٕچ کِتاب، معارف العلومٕچ، یا ٲسۍتن درجے پنجمٕچ کِتاب، یِم محلس منٛز یِمن پاک پروردگارن گاش چھُ دیُتمُت، یِمن کِتابن کٔرِو مُطالعہ، اَتھ منٛز ما چھِ کینٛہہ غلط کٔرِتھ۔ اگر تۄہہِ باسہِ اَتھ منٛز چھُ سٲنِس عقیٖدس آمُت زخم واتناونہٕ یا زکھ واتناونہٕ، فوراً کٔرِو سٲنِس ہیڈ آفسَس منٛز رپورٹ۔ نہ حض، اَتہِ فلان جایہِ چھُ تۄہہِ کوٚرمُت۔ أسۍ کَرو غلط۔ یہِ آسہِ نقد، اَمیُک مطلب چھُنہٕ کینٛہہ، اَسہِ چھُنہٕ جواب پَتہٕ کِہیٖنۍ تہٕ أسۍ کَرو نقدُک دروازَے بنٛد۔ أسۍ چھِنہٕ وَنان آلِ محمد، یہِ چھُ سکوٗل، سون درسگاہ چھُ۔ اگر کٲنٛسہِ تہِ غیرِ معصوٗمَس خطا گوٚو، اگر کٲنٛسہِ تہِ غیرِ معصوٗمَس سبقت لسٲنی گٔے، أمِس ہٮ۪کو نقد کٔرِتھ، اَمیُک دروازٕ چھُ یَلہٕ۔ تُہۍ کیٛازِ ٲسۍ دِوان ممبرن پٮ۪ٹھ جواب؟ تیٚلہِ کیٛازِ دِیِو؟ وۄنۍ چھِ ممبرسٕے پٮ۪ٹھ کوٚرُتھ سٲنِس دیٖنس لتہٕ مۄٹھ، تیٚلہِ کیٛازِ دِیِو جواب؟ أمِس کُن حض چھُ گرٕ گژھان۔ تہٕ أمۍ کوٚر لُکن 10,000 کنفیوٗجن، وۄنۍ کیٛاہ کرٕ بہٕ 10,000، کپٲرۍ گژھٕ بہٕ گرٕ ٹھیٖک کرنہِ؟ میانہِ خٲطرٕ چھُ اَکوے اکھ ممبر یا چھُ سوشل میٖڈیا۔ یِتھ کٔنۍ أمۍ کھول پنُن سُہ سیلف گیس ورک پنُن، سُہ أمۍ سُنٛد کنجیکچر وَنتس، سُہ أمۍ سُنٛد اینالاگ وَنتہٕ۔ یُتھُے أمۍ کھول سُہ لُکن برونٛہہ کنہِ، أمۍ کوٚر سُہ پیش سجٲیِتھ، پالش کٔرِتھ، گارنِش کٔرِتھ ترٛوو لُکن برونٛہہ کنہِ۔ مےٚ چھُنہ بچاوُن پنُن عقیٖدٕ، مےٚ باسیو اَتھ منٛز چھُ گڑبڑ۔ مےٚ چھُنہ لُکن ووٚن، مےٚ بچو، یہِ چھُنہٕ سون عقیٖدٕ، اَتھ چھِ پرابلم تھوڑا بہت گژھان۔ ہے، فلٲنۍ نفرن ووٚن، فلٲنۍ نفرن ووٚن، فلٲنۍ نفرن ووٚن، فلٲنۍ نفرن ووٚن۔ أسۍ حض چھِنہٕ مانان فلٲنۍ نفرن ووٚن۔ اَسہِ ووٚن قرآن تہٕ اہلِ بیت۔ بیٚیہِ پتہٕ سانیو علماہو، سانیو فقہاہو، سٲنۍ مراجع، تِم متقدمین، متأخرین ٲسۍتن، معاصرین ٲسۍتن، یِمو کیٛاہ کمنٹری چھِ اَتھ پٮ۪ٹھ کٔرمٕژ، اَسہِ منٛز سُہ۔ اَسہِ پیوٚو کہِ فلٲنۍ شخصن ووٚن، فلٲنۍ جایہِ چھُ فلٲنۍ شہرس منٛز علامہ دہر بِہِتھ تہٕ علامہ دہرن ووٚن یہِ، مےٚ تیُتھُے چھُ حُجت نہ۔ قومس منٛز چھِ تِتھۍ تِتھۍ علامہ دہر آسان، خبر کۭتیاہ غٲب گٔمٕتۍ۔ تِم چھِنہٕ مُجرم تہِ، نجف اشرفس منٛز یا قُمِ مُقدسس منٛز۔ یِمو شیٖتو ؤرشو پٮ۪ٹھ چھِ آسان درس کوٚرمُت حٲصِل۔ اکھ 15 وُہُر بچہٕ اوس، سُہ اوس کفایہ پران، کویتُک اوس۔ کٲشُر چھُ واتان 60-70 ؤری گٔژھِتھ تور تَتھ کمالَس، یُس 13 وُہُر، 14 وُہُر اوس۔ 5 ؤری اوس تٔمۍ کوٚرمُت سٹارٹ، قرآن تہِ اوس حفظ، نہج البلاغہ، پانہٕ اوس عرب۔ اَمیُک مطلب چھُنہٕ کہِ أمِس چھِ وٲنٛس لۄکٕٹ یا یہِ بِچارٕ چھُنہٕ، أمِس چھُنہٕ لُکن ہُنٛد خُمس تہٕ زکوٰۃ کینٛہہ، پتہٕ چھُنہٕ أمۍ محل بنوومُت کینٛہہ، پتہٕ چھُنہٕ أمۍ کالیج بنوومُت کینٛہہ، أمِس چھُنہٕ کٲم کِہیٖنۍ۔ مقصد چھُ، یُس یہِ بابِ نقد، یہِ تھٲیِو یَلہٕ، شرارت کیٛازِ چھُ کھسان اَتھ پٮ۪ٹھ؟ اگر مےٚ نقد کٔر کٲنٛسہِ پٮ۪ٹھ، اَمہِ پتہٕ وَنوس نہٕ کِہیٖنۍ، ییٚلہِ نہٕ پوشہِ اوس، یہِ اوس قرآنُک اسلوٗب، تُہۍ ہیٚچھنٲیِو قرآن پَرُن۔ اگر تۄہہِ دورِ جاہلیت یِیو سمجھ، سۄ پیگنزم، سۄ وٲنٛس تِہنٛز پیگنک ایرا، تتھ منٛز تہِ پیغمبر سُہ اوس نا گژھان دلیل ہٮ۪تھ، اور ٲسۍ ونان مجنون، ساحر، جادوگر، قرآن شریف تہِ۔ آز گٔے یِمے القاب کٔرِتھ کیٛاہ بدلہٕ MI6، برطانیہُک ایجنٹ، امریکہُک ایجنٹ۔ MI6، أمِس بدبختس نہٕ پَیی گۄڈٕنٮ۪تھ کٲشرِس MI6، تٔمِس آیا پَتہٕ دُنیا ترٛٲوِتھ چھِ ییٚتہِ کٔشیٖر یۄس آلریڈی زغال چھُ۔ أمِس کَتھ چھِ ییٚتہِ ایجنٹ ضوٚرَتھ؟ ییٚتہِ چھا کَم نَتہٕ ایجنٹ؟ پانہٕ سُہ آسان SPO پُلیٖسَس منٛز، پانہٕ سُہ پُلیٖسَس منٛز نوکری کَران، پَتہٕ وَنان بیٚیہِ سُہ تہِ چھُ ہِندُستان گورمٮ۪نٛٹُک ایجنٹ، یُس پُلیٖس منٛز چھُ۔ یہِ چھےٚ پُلیٖس ایجنسی اَکھ۔ نہ، تٔمۍ وُچھ پُلیٖس مین، ژٕ ہا چھُکھ ایجنٹ ہِندُستانُک۔ ہر کانٛہہ مُلٲزِم چھُ ہِندُستانُک ایجنٹ۔ ژٕ ہا چھُکھ، یہِ چھِ ایجنسی آسان۔ نہ، بہٕ چھُس انجینئر، نہ، ژٕ چھُکھ گورمٮ۪نٛٹ ایجنٹ۔ ٹھیٖک؟ اتہامو سۭتۍ بنہِ نہٕ کینٛہہ۔ اَسہِ ترٛوو وۄنۍ کھوژُن، وۄنۍ چھِ أسۍ کھوژان۔ یہِ اَسہِ گژھُن اوس، سُہ گوٚو۔ ٹھیٖک؟ مگر وۄنۍ چھُ سیوٚد، یہِ چھُ معرکہٕ کُس، ییٚتھ سۭتۍ عقاید اَسہِ بچاوٕنۍ چھِ۔ اگر نہٕ اَسہِ وٕنکیٚنَس پَنٕنۍ عقاید بچٲے کِہیٖنۍ، پگاہ رَٹہِ روزِ محشرَس منٛز جناب فاطمہ زہرا صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ کُنہِ جایہِ چھَنہ کٲنٛسہِ روشن گری تَگان، سُہ چھُ روشن گری فقط عزادٲری۔ شبن کٔرِو یِتھ کٔنۍ، شبن کٔرِو یِتھ کٔنۍ، شبن کٔرِو۔ پانہٕ آسان یہِ راتَس ٹی وی وٕچھان۔ پانہٕ آسان یہِ دۄہ رات آسان أمِس۔ یُتھُے خانٛدر چھُ گژھان، راتھ تہِ ووٚن، تَمہِ وِزِ چھِ یِم یوٗت رَنان، تیوٗت رَنان چھِ یِم۔ راتھ تہِ ووٚن، آز کر رِپیٖٹ کہِ آز ہیٚتِکھ ترٛامٮ۪ن لاگٕنۍ پَلو مازٕکۍ۔ چھُنہ؟ یِنہٕ وول وقت آسہِ مہراز سٕنٛز دستار تُلان تھوٚد کران، کراکلی بنٛگلس منٛز ماز تُلُن کران۔ ٹھیٖک چھا؟ سُہ چھُ گژھان اوکُن۔ تَمہِ وِزِ چھُنہٕ یِوان اِسراف سمجھ کینٛہہ۔ تَمہِ وِزِ چھُنہٕ قوم پٮ۪وان اَسہِ یاد۔ یُس یہِ مولوی صٲب نِکاح پَرنہِ چھُ گژھان۔ یُتھُے ناٹہِ نِفاق چھُنہ یِوان، تہٕ نِوان مٔنٛزۍ۔ ٹھیٖک؟ تَمہِ وِزِ چھُنہٕ أمِس پٮ۪وان یاد قوم کینٛہہ، تَمہِ چھُ ناٹہِ نِفاق لاگان۔ یُتھُے پانہٕ کھٮ۪وان چھُ، کانٛہہ وَنہِ، "بہٕ چھُس نہٕ کھٮ۪وان کینٛہہ۔" آز چھُ سوشل میٖڈیا، ہر کٲنٛسہِ چھِ فوٹو تُلمٕتۍ، ژےٚ چھے تُلمٕتۍ فوٹو، اَسہِ تہِ چھِ تُلمٕتۍ فوٹو۔ ٹھیٖک؟ ژٕ وَنکھ، "بہٕ چھُس نہٕ کھٮ۪وان"، تیٚلہِ کیٛاہ اوسُکھ تَتہِ کھٮ۪وان ژٕ؟ سُہ تہِ اوس وازوان، یہِ تہِ چھُ وازوان، ٹھیٖک چھا؟ اس لیے یِمن چیٖزن پٮ۪ٹھ گژھِ نہٕ، اصلاح چھُنہٕ یِمو چیٖزو سۭتۍ گژھان۔ سٲنِس قومس اگر اصلاح چھِ ضروٗرت، گۄڈٕنیتھ چھِ تعلیٖم ضروٗرت سٲنِس قومس۔ تعلیٖم پتہٕ چھِ أسۍ کوٗشِش کرٕنۍ کہِ سانہِ قومس کِتھ کٔنۍ نیرن IAS، UPSC، کِتھ کٔنۍ کرن کالِفاے سٲنۍ بچہِ، یِم بیوروکریٹ بنن، سٲنِس قومس واتہِ فٲیدٕ۔ اَسہِ چھِ کوٗشِش کرٕنۍ کہِ یہِ ناخواندگی کِتھ کٔنۍ نیرِ سانہِ قومہٕ منٛز۔ ہندوستانس منٛز چھِ 13% مُسلمان، ٹھیٖک چھا؟ 13% چھا مُسلمان؟ اگر یورٕ آسن نا 87% ہیٚنٛدۍ، کرسچن، باقٕے چیٖز، یونیورسٹین منٛز چھِ آسان 13 بچہِ مُسلمان، شیعہ ٲسۍ تن یا سُنی ٲسۍ تن۔ کٔشیٖرِ منٛز چھِ 8% یا 10% شیعہ۔ اسا ایگزیجریٹ، مُبالغہٕ کرٕ بہٕ، 13% چھِ أسۍ ییٚتہِ شیعہ۔ سانہِ یونیورسٹین منٛز چھِ ہتہٕ منٛز آسان 13 لٔڑکہٕ۔ حتیٰ کہِ یِمن دۄہن بہٕ اوسُس نا پران یونیورسٹی منٛز، تِمن دۄہن ٲسۍ أسۍ پانٛژھ شیعہ۔ اکھ اوس لال بازرُک، بیٛاکھ اوس شبیب صٲبُن، سید شبیب صٲبُن بچہِ، سُہ اوس MCA کران، بیٛاکھ اوس MBA کران، بیٚیہِ اوس کرگیلُک بیٛاکھ، سُہ اوس MBA کران، بہٕ اوسُس کران ماسٹٲرٕس، بیٚیہِ ٲس اکھ لیڈی، اکھ کوٗر نارپورِچ۔ پانٛژھ ٲسۍ أسۍ 5000 بچو منٛز، ٹھیٖک؟ گوٚو، أسۍ چھِ یِہوٚے مُصیٖبت۔ 10تھس تام، 12تھس تام چھُنہٕ مسلہٕ۔ ژٕ گژھ کشمیٖر یونیورسٹی، اَتہِ وٕچھ سٲنۍ بچہِ کۭتیاہ چھِ۔ ٹھیٖک؟ ژٕ گژھ میڈیکل کالجس منٛز، اَتہِ وٕچھ کۭتیاہ بچہِ چھِ سٲنۍ ڈاکٹر۔ وٕنہِ چھِ آسان سٲنِس بچس ایگزام کالِفاے کرنَے، وۄنۍ چھُ ایران سوزُن ڈاکٹری کرنہِ۔ کیٛازِ أمِس چھِ پَے سٲنِس بچس چھِی نہٕ تِم کوٚٹھۍ یہِ ہیٚکہِ مین ایگزام کالِفاے اَتھ منٛز گٔژھِتھ۔ ٹھیٖک؟ یِمن پٮ۪ٹھ اصلی چھِ یِمے چیٖز، اگر أسۍ درست کرو نا گۄڈٕنیتھ، پانے یی شعوٗر، پانے یی انقلاب، پانے گژھِ قومس ترقی۔ اگر أسۍ دِوان چھِ خُمس، زکوٰۃ، مالِ امام، باقٕے چیٖز، یہِ کتھ جایہِ گژھان صرف؟ یہِ چھا امام بارگاہن لایٹِنگ کرنہٕ سۭتۍ، وۄزجہِ لایٹہِ لاگنہٕ سۭتۍ گژھِ قومس یہِ انقلاب یی؟ لال چوک گٔیہِ أسۍ اوترٕ لایٹہِ ژھانٛڈنہِ، نہ حظ، فلٲنۍ جایہِ چھِ تِم سارے لایٹہِ سۭتۍ۔ ٹھیٖک، أسۍ تہِ گٔیہِ ژھانٛڈنہِ، أسۍ تہِ لاگو۔ اَتہِ ٲسٕے نہٕ مارکیٹ۔ پوٚتُس تہِ ٲسٕس فلٲنۍ جایہِ مارکیٹ۔ اگر تَمہِ لایٹہِ بدلہٕ أسۍ زالہو باقٕے سِمپل لایٹ، تَمہِ بدلہٕ کَرہو أسۍ پانٛژھ بَچہِ سکالرشِپ کَرہو تِمَن تہِ پَتہٕ کَرہو۔ کۭتیٛاہ بَچہِ چھِ سٲنۍ یِمَن نہٕ سکوٗلَن منٛز فیٖسٕے چھُ آسان؟ کۭتیٛاہ سٲنۍ بٮ۪مار چھِ یِمَن نہٕ دَوہٕے چھُ آسان؟ یِم چیٖز چھِنہ سونٛچُن اَسہِ، کِنہٕ اَسہِ چھُ صرف سونٛچُن فقط یُتُے یوتَن کہِ قومَس منٛز کِتھ کٔنۍ کَرٕ بہٕ کنفیوٗجن؟ اینلایٹمنٹ چھِ یِہے۔ سر سید احمد خان صٲب یِم ٲسۍ ہندوستانس منٛز اہل سنت، یُس أمۍ یونیورسٹی بنٲو نا، علی گڑھ مسلم یونیورسٹی، یہِ چھِ بنیمٕژ، أکِس نفرس اوس تٲویٖز لٲگِتھ امام زامہِ، یُس امام رضا علیہ السلام سُنٛد تٲویٖز چھُ۔ چھِ وَنان کیٛازِ؟ یہِ چھُ امام رضا علیہ السلام سُنٛد، نہ کہِ امام زمان علیہ السلام سُنٛد۔ اللهم صل۔ اللهم صل على محمد وآل محمد۔ شیعہ اوس وکیٖل، فاتحس منٛز چھِ یونیورسٹی بنٲومٕژ مُسلمان۔ تِمو دیُت وکیٖلن، تٔمۍ تُج تہٕ دیُتُن فٔسٹ نِش۔ پتہٕ کرو أسۍ پننہِ قومس کٔشیٖرِ منٛز، أسۍ چھِ وَنان، ہُمو چھِ یِتھ کٔنۍ، یِمو چھِ یِتھ کٔنۍ۔ تُہۍ وٕچھِو سُہ، سِکَن ہُنٛد چھُ سکوٗل خالصہ۔ چھُنہ سا خالصہ سکوٗل؟ کوٗتاہ بہتریٖن سکوٗل چھُ خالصہ۔ بٹن اوس ییٚتہِ سکوٗل، نیشنل سکوٗل کران، چھُنہ سُہ وٕنہِ تہِ۔ تحریٖکَس منٛز کوٗتاہ نۄقصان، بیٚیہِ اوس کران بیٛاکھ نیشنل سکوٗل۔ اگر نہٕ ییٚتہِ حالات آسَن خراب گٔمٕتۍ، یِم اَسہِ مِشنٔری سکوٗل چھِ، تَمہِ کھۄتہٕ آسہِ ہا بہتر یِم سکوٗل، نیشنل سکوٗل یِم۔ تِم کٔژ پٔرسَنٛٹ ٲسۍ؟ کٔژ تام 2% یا 1%۔ اور پَتہٕ وٕچھ تہٕ أسۍ اگر وَنان چھِ 13% چھِ أسۍ کٔشیٖرِ منٛز، سون سکوٗل کُس چھُ یوٗتاہ بوٚڑ ہاوُن لایق؟ چھِ اَسہِ سکوٗل، مگر تِم چھِنہٕ ڈیولپ کینٛہہ۔ تِم ہٮ۪کن نہٕ کمپٹیشن دِتھ باقین سکوٗلن کینٛہہ۔ آ، اَتھ منٛز چھُ کانٛہہ نیران لال، سُہ چھُ شُکُر خۄدایَس کُن، جناب زہرا سُنٛد کرم سٲنِس قومَس پٮ۪ٹھ، اگر یِمو سکوٗلن منٛز چھِ نیران۔ مگر اوورآل یُتھُے وٕچھو نا أسۍ، عقلی کَتھ کَرو، اورٕ ترٛاوون أسۍ باقین یِمن سکوٗلن ہُنٛد، یِہُنٛد کارِکیوٗلم چھُ واریاہ بوٚڑ کارِکیوٗلم۔ یورٕ ترٛاوو أسۍ پننٮ۪ن سکوٗلن ہُنٛد بچہٕ، ییٚمِس وٕنہِ چھُ سُے NCERT پران چھُ، یہِ کتہِ کرِ أمِس کٲم؟ کپٲرۍ گژھِ؟ اَسہِ بنوو اَتھ منٛز کوٚر اِنویسٹ سٲنۍ قوم۔ یِمن چیٖزن پٮ۪ٹھ چھےٚ اِنویسٹ کرنٕچ ضروٗرت۔ ٹھیٖک؟ یا اَمہِ پتہٕ گژھو أسۍ، اگر سون بچہٕ چھُ گژھان PhD کرنہِ کُنہِ جایہِ، یہِ چھُ وَنان، "بہٕ حظ کرٕ ہا PhD، تہٕ مگر مےٚ کُس کرِ سکالرشِپ؟ مےٚ کُس کرِ سپورٹ؟" اگر سپورٹ چھِس کران، أکِس سیمسٹرس فیٖس چھِس دِوان، تہٕ پتہٕ چھُ پٮ۪وان تِمن باقیَس گرِ سورُے کرُن۔ مےٚ چھُ پانہٕ کوٚرمُت کینٛہَن بچن ایڈمِشن انجینئرنگ منٛز۔ پتہٕ اوسُس پچھتاوان، مےٚ کیٛازِ کوٚر یہِ کوٚر۔ تِمن اوس بِچارٮ۪ن بیک لاگ آیہِ اکھ کِتاب، ییٚمۍ صٲبن تٔمِس ایڈمِشن تَتہِ کوٚر، تٔمۍ سُہ NGO اکھ، دوٚپُن، أمِس چھُنہٕ اکھ اَوُنٛز فیٖل دَہہِ تٔمِس دِنۍ۔ دوٚپُس، یہِ چھُ یتیٖم، یہِ کَتہِ اَنہِ وۄنۍ؟ یا چھُ أمِس واپس ترٛاوُن، ذلیٖل گٔژھِتھ دیُن، ؤری کَرُن ضایع۔ ژےٚ کُس یہِ قانوٗنا چھُکھ بنوومُت؟ بہٕ چھُسے دِوان مارکس میرٹس پٮ۪ٹھ۔ پتہٕ پیوٚو تٔمِس ماجہِ، تٔمِس کورِ ہٕنٛدِ خٲطرٕ تھوٚومُت بِچارِ کینٛہہ جایداد، تٔمِس پیوٚو سُے کٕنُن تہٕ پتہٕ سوٗزُن تٔمِس فیٖس کمپلیٖٹ کرُن حظ۔ یعنی چھُنہٕ کانٛہہ یُس برابر چھُ یِمن اَمہِ پٮ۪ٹھ کران سکالرشِپ۔ چھُیی نہٕ اَسہِ۔ کیٛاہ یِمن چیٖزن پٮ۪ٹھ چھُنہ سٲنِس بچس گژھِ نہ آسٕنۍ سکالرشِپ؟ یُس اقبال میموریل سکوٗل چھُ بیٚمنہِ، اقبال میموریل سکوٗل یَتھ، یہِ چھُ واریاہ زیادٕ، یہِ چھُ ٹوٹل گرٛاوُنٛڈَس سۭتۍ۔ تِم چھِ یِم کۭتیاہ چھِ کران سکالرشِپ۔ یِم چھِنہٕ وٕچھان مِلت تہٕ مذہب، مگر کران چھِ۔ یا تُہۍ وٕچھِو، ساروی کھۄتہٕ افسوٗس چھُ گژھان، افسوٗس چھُ گژھان، ایویڈنس چھِ مےٚ نِش۔ یُتھُے کووِڈ گوٚو، واریاہَن گٔے بِزنس ختم، گٔے نا؟ اکھ جوان تِم ٲسۍ چلاوان کینٛہہ بِزنس بِچارٕ، یِمن تہِ گوٚو نۄقصان۔ یِمو کوٚر وایِنٛڈ اپ پتہٕ، اَمہِ پتہٕ دوٚپُن، أسۍ کرو واپس سٹارٹ، یِمن اوس لگان پونٛسہٕ۔ یِم گٔے تمامن، اَسہِ دِیِو حظ قرضِ حسنہ۔ کٲنٛسہِ نہٕ دیُت نہٕ۔ اینڈس گٔے یِم خالصہ، یِم سِکھ چھِ، یہِ کَتہِ؟ اللہ تعالیٰ کَرِ برکت یِمن سۭتۍ۔ لال چوکس منٛز یِم چھِ سِکھ خالصہ ٹرسٹ، تِمن گٔے تِم سِکھ لوٗکھ تِمن۔ یہِ چھِ چانہِ قومٕچ حالت۔ سُہ چھُ صرف نیران دَجہِ لٲگۍ لٲگۍ ہاو پاو بیٚیہِ ووٚنمُت، چانہِ قومٕچ حالت چھِ، چٲنِس جوانس کوٚر نہٕ کٲنٛسے تہِ سپانسر، مگر خالصہ والٮ۪ن کوٚر تٔمِس سپانسر۔ اَمہِ کھۄتہٕ ہیٚکہِ سٲنِس قومس یہِ ڈِٹوریشن اگر اَسہِ وٕچھُن آسہِ، انحطاط پننہِ قومُک، أسۍ کۭتیاہ چھِ پتہٕ؟ یِمن چیٖزن پٮ۪ٹھ چھُنہ سَنُن اَسہِ، یِم چیٖز چھِنہ اَسہِ درست کرُن۔ یہِ کرناوِ نہ اَسہِ یہِ ممبر۔ امام خمینی رضوان اللہ تعالیٰ علیہ، یا یہِ نظام یُس چھُ ایرانس منٛز چھُ، یہِ چھا فقط گورنمنٹ چھِ، یہِ چھا فقط اکھ مُجتہد چھُ اَتہِ روٗل کران، کِنہٕ اَتہِ کٮ۪ن لُکن میلے بیسِک چیٖز اَمہِ سۭتۍ؟ یُس ایرانس منٛز یُتھُے وٕچھان چھِ أسۍ، ٹایم چھُ واریاہ کم، 1 گٲنٛٹہٕ گوٚو، شاہ یُس اوس، شاہن اوس اَتہِ تھوٚومُت بین۔ سُہ اوس نہٕ تِمن دِوان تھاونٕے ناو کٲنٛسہِ۔ صرف اوس تٔمِس یِوان وننہٕ کیٛاہ، یہِ ہسا چھُ سبجکٹ، یہِ چھُ رعیت، رعیت۔ تہٕ بیٛاکھ اوس آسان کیٛاہ؟ ارباب۔ ارباب تہٕ رعیت، ارباب تہٕ رعیت۔ تہٕ انقلاب آو، أمۍ ژھُن گۄڈٕنیتھٕے یِہوٚے ختم کٔرِتھ۔ ہر کٲنٛسہِ آو اکھ ٹایٹل، ناو، شناخت، آیڈنٹِٹی آیہِ۔ اَمہِ پتہٕ یُس یہِ پرُن اوس، یہِ اوس صرف کینٛژن خاندانن تام، یُس ایلایٹ کلاس شاہس سۭتۍ اوس۔ یہِ آیہِ کرنہٕ تمام عام، فری ایجوکیشن۔ ٹھیٖک؟ اَمہِ پتہٕ آیہِ ہسپتال بناونہٕ ہر کُنہِ جایہِ۔ نتہٕ اوس صرف بادشاہس تہرانس منٛز ہسپتال آسان۔ اَمہِ پتہٕ آو اکھ امداد بناونہٕ۔ ٹھیٖک؟ امداد یُتھُے بناونہٕ آو، اگر کٲنٛسہِ تہِ ایرانس منٛز چھِ پرابلم آسان، یِم چھِ أمِس امدادس گژھان، تِم چھِ أمِس مدد کران۔ تِم چھِ ڈبہٕ بناوان، ڈبہٕ آسان۔ أسۍ چھِ ونان کرگِل کٮ۪ن، چھِ أسۍ ونان یِم کرگِل یِم۔ یِم چھِ سانہِ کھۄتہٕ چرپاک۔ ٹھیٖک؟ مگر تِم چھِ سانہِ کھۄتہٕ شعوٗرس منٛز واریاہ بہتر۔ تِمو چھِ تَتہِ لگٲومٕتۍ تِم امدادُک باکس کرگِلس منٛز، سڑکن پٮ۪ٹھ، ہر کُنہِ گرس منٛز۔ ییٚمِس کینٛہہ صدقات چھِ آسان دیُن، ییٚمِس واقعی چھُ تَتھ ڈبس منٛز ترٛاوان۔ پتہٕ چھِ تَتھ کلیکشن گژھان، یہِ کلیکشن چھِ گژھان، اگر علاقس منٛز کانٛہہ بٮ۪مار آسہِ، مریض آسہِ، طالب علمس آسہِ ضروٗرت، سُہ چھُ یِمن جاین نِوان، تِم چھِ یِمن مسلن حل۔ اَسہِ کَرے یِم چیٖز 40 ؤرین منٛز؟ اَسہِ کیٛاہ کوٚر 40 ؤرین منٛز؟ ؤنۍ تو یہِ۔ اَسہِ کیٛاہ دیُت؟ یا توٚگ نہٕ اَسہِ یہِ نظام ییٚتہِ ڈِلِور کَرُن کِہیٖنۍ۔ اَسہِ توٚگُے نہٕ ڈِلِور کَرُن، اَسہِ توٚگُے نہٕ لُکَن تام واتناوُن۔ نظام مطلب گوٚو سسٹم، سسٹم مطلب چھُ پریکٹیکل آسان، یہِ چھُنہٕ تھیوری آسان کینٛہہ، یہِ چھَنہٕ کتھٕ آسان کینٛہہ۔ کتھ تگان سارنٕے کرٕنۍ۔ یُس یہِ اسلٲمی نظام چھُ آسان، ییٖتِس کالس نہٕ امپلمنٹ کرِ نا انسان یہِ فیٖلڈس منٛز، تیٖتِس کالس چھُنہٕ یہِ گژھان۔ اتھ منٛز چھُنہٕ یِوان وٕچھنہٕ، یہِ چھُ میانہِ گروہُک نفر تہٕ یہِ چھُ بیٚیہِ کُنہِ ہُمیُک گروہُک نفر، نہ۔ یہِ چھُ آسان سُہ نظام سارنٕے خٲطرٕ۔ اگر اَتہِ ہوٚن تہِ آسہِ نا، ہیٚنٛدۍ سٕنٛدِ خٲطرٕ چھُ یہِ نظام۔ اگر ژےٚ نظام ہٮ۪تھ چھُ یُن کٔشیٖرِ منٛز، اگر نہٕ ژٕ گورمنٹ سطحس پٮ۪ٹھ ہٮ۪کَکھ لاگوٗ کٔرِتھ کِہیٖنۍ، یِم نظامن ایران کٮ۪ن لُکن فیسلٹی دِژٕ، کم از کم ژٕ دِ اَسہِ اَمہِ منٛز کینٛژھا۔ پریکٹیکل ہاو ژٕ اَسہِ۔ ژٕ مہ ہاو اَسہِ، یِتھ کٔنۍ اَسہِ برونٛہہ ٲسۍ ہاوان سبز دٔج تہٕ بیٚیہِ چھِ ترٛٲوِتھ تٔتھۍ نوٗن، افضل بیگٕنۍ پٲٹھۍ۔ تیٚلہِ کوٚرُکھ اَسہِ سُے سٲنِس قومَس۔ چھُکھ ہاوان اَسہِ صرف فوٹوگراف تہٕ بیٚیہِ دٔج۔ بیٚیہِ صرف تَتھ افضل بیگُن نوٗن کوٚرُکھ تَتھ قومَس۔ پریکٹیکل کٔرِو، پریکٹیکل کٔرِو کوٗشِش۔ پریکٹیکل کٔرِو کوٗشِش کہِ أسۍ کَرون کٲم، اپلفٹ کِتھ کٔنۍ کَرو أسۍ؟ أسۍ کِتھ کٔنۍ کَرو یہِ عزادٲری جناب حسین علیہ السلام استعمال تہٕ لوٗکَن دِمو فٲیدٕ؟ اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ تہِ کینٛژھا ایرانَس میلیو، یِمن میلیو ہر کینٛہہ چیٖز عزادٲری۔ چھِنہ وَنان امام خمینی علیہ رحمہ، یُس بٲنی چھُ، کَمیُک بٲنی؟ انقلابُک بٲنی۔ یُس سون فخر چھُ، اَسہِ چھُنہ فخر امام خمینی، ٹھیٖک؟ ہر کانٛہہ چھُ یہِ کیٛازِ وَنان؟ فخر، فخرِ ملت کوٚر کارنامہٕ کوٚرمُت، پریکٹیکل کارنامہٕ کوٚرمُت۔ أمۍ ما چھِ صرف تھیوری، أمۍ لیٚچھ تھیوری تہِ، مگر پَتہٕ کٔرٕن سۄ امپلمنٹ۔ نَتہٕ آسہٕ اَمہِ برونٛہہ تہِ واریاہ تھیوری دِژمٕژ۔ ہندوستانس منٛز ٲس، یۄس حکومت اسلامیہ چھےٚ لیٚچھمٕژ امام خمینین، امہِ برونٛہہ لیٚچھمٕژ سید مہدی صٲبن حکومت اسلامیہ کتاب، یۄس نظام الدینس منٛز چھےٚ نا غالب لائبریری، مےٚ چھِ اَتی کتاب پٔرمٕژ۔ یُس یہِ نظام الدین چھےٚ گژھان اَسہِ نظام الدین، اَسہِ چھِ لائبریری، بٔڑ لائبریری اَتھ سایڈس، یَتھ بۄنہٕ کَنہِ جلدی منٛز سۄ جلیبی کٕنان، تٔتی چھِ ییٚتہِ لائبریری۔ اَتھ لائبریری منٛز چھُ سید مہدی صٲبن لیٚچھمٕژ کتاب، تَتھ چھُ ناو حکومت اسلام۔ نعیمین دیُت 1990، ییٚلہِ سُہ 190، نہ، 100 ؤری برونٛہہ۔ 100 ؤری برونٛہہ، آز برونٛہہ 120 ؤری برونٛہہ دیُت تٔمۍ نظام حکومت اسلامیہ۔ مگر امپلمنٹ کٔرٕن نہٕ کینٛہہ۔ یا أتھۍ أسۍ افریقہ چھِنہ گژھان تِم افریقہٕکۍ سواحل علاقہٕ، تَتہِ تہِ چھِ تِمو تھیوری دِژمٕژ۔ اَتھ منٛز چھِ کٲم کٔرمٕژ شہید محمد صدر صٲبن علیہ رحمہ۔ أمۍ چھُ اَتھ منٛز واریاہ جامع نوٹ لیوٚکھمُت، کَتھ کَتھ علاقَس منٛز کَر گوٚو یہِ اِسلٲمی گورمنٹ حٲوِش۔ مگر امپلمنٹ ہیٚژ نہٕ یِمو کٔرِتھ کِہیٖنۍ نہٕ۔ امام خمینیَن دِژ تھیوری، مگر اَمہِ پَتہٕ کٔرٕن یہِ لاگوٗ کٔرٕن، امپلمنٹ عملاً لُکن دِژٕن، تِمن ہٲوِن یِم خواب کِہیٖنۍ۔ تَوَے چھِ أسۍ فخر أمِس پٮ۪ٹھ۔ کیٛازِ؟ نَتہٕ ٲس گِبز، اگر تُہۍ وٕچھِو، The Garment of Church، أمۍ دِژمٕژ خبر کر کِتاب، 1800 منٛز لیٚچھمٕژ۔ یعنی اکھ مذہبی حکوٗمت پانَس، گِبز سٕنٛز کِتاب چھِ۔ سۄ تہِ کٔرِو مُطالعہٕ، مگر پریکٹیکل گٔے نہٕ سۄ کہِ امام خمینی چھِ تَوَے کہِ أمۍ ٲس کوٚر پریکٹیکل۔ یُس أمۍ تھیوری دِژ، اَتھ پٮ۪ٹھ گٔے عمل، پَتہٕ حکوٗمت بدلٲوٕکھ، أمۍ ہٲوۍ لوٗکَن تِم خواب، یا صلوات۔ اللهم صل على محمد وآل محمد۔ یُس کربلا چھُ، امام خمینی فرماوان کہِ یہِ تہِ کینٛژھا اَسہِ میلیو پوٗرٕ تشیعس۔ یہِ کَمیُک خٲرات چھُ؟ محرم تہٕ صفرُک۔ یہِ کَمیُک؟ ممبر حسینی۔ یِمن مرثین ہُنٛد، یِمن جلوسن ہُنٛد، اَمہِ عزادٲری ہُنٛد۔ ییٖتِس کالس سون قوم اَتھ مرثی، عزادٲری، اَتھ ممبرس سۭتۍ فٲیدٕ ہیٚکہِ تُلِتھ، یہِ قوم روزِ زِندٕ، یہِ مَرِ نہٕ زٕہٕنۍ۔ ییٖتِس کالس عزادٲری چھِ، عزادار حسین علیہ السلام، عزادٲری چھُ سانہِ دیٖنٕچ شہ رگ۔ یہِ چھُ سُہ سپاینل کارڈ، اگر اَسہِ عزادٲری کَرِ نا الگ تشیع نِش، سٲنِس قومس گژھِ پیرالایز، حرکتٕے گژھِ ختم۔ یہِ تھٲیزیو یاد۔ یہِ عزادٲری أسۍ کیٛازِ گٔمٕتۍ ییٚتہِ جمع؟ وجہ کیٛاہ چھُ؟ تُہُنٛد یور یُن یا تۄہہِ کٔمۍ چیٖزن أنِو تُہۍ؟ تۄہہِ کٔمۍ چیٖزن کٔرِو مجبوٗر؟ أسۍ کرو سُراقہ زِندٕ یتھ 1400 ؤری۔ ہر کُنہِ جایہِ چھنہٕ ریشنلٹی آسان کینٛہہ۔ ہر کُنہِ جایہِ چھِنہٕ اَسہِ فلسفین ہٕنٛدۍ تِم فلسفی خیالات ژلان کینٛہہ۔ کُنہِ جایہِ چھِ اَسہِ آسان قوانین آلِ محمد۔ تَتہِ ہٮ۪کو أسۍ ہر کانٛہہ چیٖز فلسفس پٮ۪ٹھ تھٲوِتھ۔ أسۍ کیٛازِ آیہِ یور؟ وجہ کیٛاہ چھُ؟ یُتھُے خوٗنِ حسینُک أسۍ ذِکِر کران، سٲنِس روحس کیٛازِ لگان تھار، سٲنۍ چشم کیٛازِ گژھان تر؟ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ فلسفس اَتھ جواب دِتھ۔ یہِ چھُ عشق۔ ابراہیم علیہ السلام گوٚو اَتھ منٛز نارِ نمروٗدس منٛز، گوٚو نا؟ فلسفی دِیہِ اَتھ جواب، کیٛازِ گوٚو؟ یِتھَے کٔنۍ سون راتھ کیُتھ یہِ کھڑا گژھُن ییٚتٮ۪تھ، مٔشیٖدن منٛز گرٕ ترٛاوٕنۍ، پیدل پکُن، یہِ خاک متھُن، یۄس عشقِ حسین علیہ السلام، یہِ چھُ سٲنِس وجوٗدس منٛز جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم وعدٕ کوٚرمُت جناب زہرا۔ پاک پروردگارن چھُ اکھ قبیلہٕ خلق کوٚرمُت، یِم چٲنِس حسینس روزِ قیامتس تام تھٲوِتھ۔ اگر خبر کۭژاہ تہِ مخالفت گژھِ نا عزادٲری، مگر یہِ قبیلہٕ گژھِ نہٕ کم۔ آ، یہِ قبیلہٕ بنہِ۔ آز چھِنا سٲری گٔمٕتۍ اربعین زیارتس۔ اکھ وقت اوس تیُتھ تہِ دور، یِم سٲنۍ شیعہ ٲسۍ نا مومنین، یُتھُے گژھان ٲسۍ زیارتس، یِہٕنٛز زنٛگ ٲس یِوان ژَٹنہٕ۔ اَمہِ پتہٕ ٲسۍ یِم گژھان اکھ زنٛگ ہٮ۪تھ ؤنِتھ زیارتس۔ اَمہِ پتہٕ اوس یِمن یِوان بیٛاکھ زنٛگ ژَٹنہٕ۔ تاریخ وٕچھمُت، تاریخ زیارت حسین علیہ السلام۔ اَمہِ پتہٕ اوس یِمن یِوان کیٛاہ؟ نرِ تہِ ژَٹنہٕ۔ اور زیارت ٲسۍ نہٕ، عزادٲری ٲسۍ نہٕ کران۔ یِم ٲسۍ وَنان، "نعطیک ضعفا یا حسین۔" اے حسین علیہ السلام، اگر سانہِ زنٛگہٕ ژَٹہِ یِمو، نرِ ژَٹہِ، أسۍ یِمو پان مَتھان مَتھان قبرِ نِش۔ أسۍ پاک پروردگارن چھُ یہِ قبیلہٕ خلق کوٚرمُت، اے پاک پروردگارا، ییٖتِس کالس سون وجوٗد یتھ زٔمیٖنس پٮ۪ٹھ چھُ، اَسہِ تھٲیزِ أتھۍ قبیلس منٛز۔ اے پاک پروردگارا، اَسہِ کٔرۍزِ عزادار جناب زہرا علیہ السلام، عزاداران جناب حسین علیہ السلام۔ اے پاک پروردگارا، صاحب نظر نظر قبول۔ اے پاک پروردگارا، یَس دُنیٲیی حاجات، دینی حاجات، شرعی حاجات، بحق ابا عبداللہ حسین، پرٛٮ۪تھ کٲنٛسہِ مومن سٕنٛدۍ دینی دُنیٲیی شرعی حاجات روا۔ اے پاک پروردگارا، یُس بے اولاد چھُ، بحق حسین صلوات اللہ وسلامہ علیہ، بحق جناب علی ابن موسیٰ رضا صلوات اللہ علیہ۔ اے پاک پروردگارا، سوال چھِ أسۍ دِوان جناب امام جواد صلوات اللہ علیہ وسلم۔ اے پاک پروردگارا، ہر کانٛہہ بے اولاد بیٚنہِ، بے اولاد مومنہ ہُنٛد بناوُکھ صاحب اولاد۔ اے پاک پروردگارا، ہر کانٛہہ بے روزگار نقصان ییٚمۍ تھوٚمُت چھُ یا رِشتہٕ تھوٚمُت یا یِم کاربارس منٛز چھِ جستجو کران، اے پاک پروردگارا، یِم کَرُکھ کامیاب۔ اے پاک پروردگارا، صاحب زراعت کَرُکھ کامیاب۔ اے پاک پروردگارا، صاحب تجارت کَرُکھ کامیاب۔ اے پاک پروردگارا، یتھ مجلس منٛز اگر بٮ۪مار چھُ کانٛہہ، یتھ علاقس منٛز اگر بٮ۪مار چھُ کانٛہہ، بحق جناب ابا عبداللہ حسین، کٔشیٖرِ منٛز یِم بٮ۪مار چھِ، دُنیاہَس منٛز یِم مومنین و مومنات مُسلمان بٮ۪مار چھِ، تا حد نظر، اے پاک پروردگارا، کُلہِ مریض بٮ۪مارن کَرُکھ شفا۔ اے پاک پروردگارا، پننہِ دوا خانہٕ منٛز کَرُکھ دوا۔ اے پاک پروردگارا، سٲنۍ جمیع مراجع کرام، اے پاک پروردگارا، رہبر معظم، اے پاک پروردگارا، سید علی سیستانی، اے پاک پروردگارا، وحید خراسانی، اے پاک پروردگارا، جملہ مراجع کرام، اے پاک پروردگارا، سٲنۍ یِم تاج، سون یہِ عزت، یِم رَچھُکھ از ہر بلا۔ اے پاک پروردگارا، یِم دشمن کَرُکھ نیست نابود۔ اے پاک پروردگارا، دشمن تشیع کَرُکھ نیست نابود۔ اے پاک پروردگارا، دشمن عزاداری کَرُکھ نیست نابود۔ اے پاک پروردگارا، دشمن عقائد تشیع کَرُکھ نیست نابود۔ اے پاک پروردگارا، دشمن مومنین و مومنات، یِم ہسا سانہِ قومٕکۍ دشمن چھِ، یِم کَرُکھ نیست نابود۔ اے پاک پروردگارا، سون امام، سُہ وارث جناب زہرا صلوات اللہ علیہ، اے پاک پروردگارا، بقیت اللہ المہدی صلوات اللہ علیہ، یِہنٛدِس ظہوٗرس منٛز کر تعجیل۔ اے پاک پروردگارا، یِہنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پرنوٗر۔ اے پاک پروردگارا، یِم مومنین و مومنات یتھ علاقس منٛز، کٔشیٖرِ منٛز یِم تہِ چھِ، ییٚمہِ سٕنٛدۍ والدین ییٚمہِ دُنیا منٛز چھِ گٔمٕتۍ، میٲنۍ والدین شریفین، اے پاک پروردگارا، بحق جناب زہرا صلوات اللہ علیہ، ہر کٲنٛسہِ مومنس، ہر کٲنٛسہِ مومنس کر یتھ شبس منٛز غفران۔ اے پاک پروردگارا، نارِ جہنم نِش کَرُن آزاد۔ اے پاک پروردگارا، اَسہِ تہِ کر واقعہ کربلاہس منٛز یُس تہِ پہلو أسۍ وٕچھو، ہر کُنہِ پہلوَس منٛز چھُ اَسہِ صرف یِوان مُصیٖبت مُصیٖبت۔ یا واقعہ کربلا، اَمہِ پتہٕ شام ٲسۍتن، اَتہِ تہِ چھُ مُصیٖبت۔ جناب حسین علیہ الصلوۃ والسلام سُنٛد یُس کربلاہس منٛز ساروی کھۄتہٕ، یعنی سُہ مُصیٖبت، ییٚمہِ وِزِ حسین علیہ السلامن تہِ تردد کوٚر۔ چھُ زیارت عاشورہ پران، تٔمۍ برونٛہہ۔ اَمہِ برونٛہہ چھُ مےٚ ستھ قدم برونٛہہ کُن، ستھ قدم۔ یۄس حالت جناب ابا عبداللہ حسین علیہ السلام۔ یہِ حالت کر گٔیَس؟ اگر تُہۍ تاریخ کربلا وٕچھِو، علی اکبر علیہ السلام سُنٛد تہِ جسد اقدس تُلُن، اَمہِ وِزِ کوٚرُن تردد۔ قاسم علیہ السلام سُنٛد، مہراز قاسم، یِہُنٛد جسم تُلُن، تردد کوٚرُن۔ جناب عباس علمدار سٕنٛز شان تُلُن، تردد کوٚرُن۔ جناب حسین علیہ الصلوۃ والسلام یُتھُے صدا دِوان، "هل من ناصر ينصرنا؟" اَتہِ اکھ لفظ چھُ آسان۔ بعض روایت چھِ لیکھان، یہِ اوس 3 دۄہن ہُنٛد، بعض لیکھان 6 رٮ۪تن ہُنٛد، مُختٔلِف روایت۔ ٹھیٖک چھا؟ علی ذمۃ الراوی۔ مشہوٗر یُس وَنان چھِ 6 رٮ۪تن ہُنٛد چھُ۔ یُتھُے جناب حسین سُنٛد یہِ کلام کرُن، چھا کانٛہہ یُس اَسہِ مدد کرِ؟ چھا کانٛہہ یُس رسول اللہ سٕنٛز عصمت رَچھِ؟ اکھ موج آیہِ پنُن بچہٕ ہٮ۪تھ، یا ابا عبداللہ، تُہُنٛد دیُت شُہُل ووٚتھُن۔ أمِس دیُت پننہِ جوٗلہٕ منٛز پان جٲڑِتھ۔ وۄنۍ وَننَس ییٚتہِ کٔشیٖرِ منٛز اگر تُہۍ مُصیٖبتَس منٛز ٲسۍ تہٕ جوٗلہٕ کَتہِ؟ چھُنہ أسۍ بَنیمٕتۍ زیادٕ اِنٹلیکچُوَلز، روشن خیال، ہر کُنہِ چیٖزَس پٮ۪ٹھ سوال۔ رِوایتَن منٛز چھِ نقل کران رِوایت۔ رِوایت لیکھان یہِ جوٗلہٕ منٛز دیُتُن پان دٲرِتھ۔ یُتھُے دٲرِتھ دیُتُن، جناب حسین علیہ السلام، تِمو تُل یہِ۔ کیٛازِ اضطراب، یُتھُے أمِس بچہٕ سُنٛد وٕچھُن، یِہُنٛد یُس مادرِ گرامی اوس، یِہُنٛد شیٖر تہِ اوس وٕچھُن۔ یُس امتحان حسین علیہ السلام۔ نتہٕ دریاے فرات، اتھ کوٗتاہ آب، اتھ کوٗتاہ جانور چھِ چٮ۪وان ترٛیش، مومِن چھِ أسۍ ترٛیش چٮ۪وان، بہایِم ٲسۍ ترٛیش چٮ۪وان، مگر جناب زہرا علی اصغر اگر ترٛیش چیٚیہِ ہا، یہِ کۭژاہ ترٛیش چیٚیہِ ہا 6 رٮ۪تن ہُنٛد بچہٕ؟ انصاف کر پننہِ جایہِ عزادار۔ اکھ کاشوٕ چیٚیہِ ہا، اوٚڑ کاشوٕ چیٚیہِ ہا ترٛیش، کۭژاہ اوس سُہ؟ لۄکُٹ بچہٕ کۭژاہ ترٛیش چٮ۪وان چھُ؟ جناب حسین علیہ السلام کٔر حُجت تمام۔ اَکہِ سایڈٕ چھُ دٔریاو روان۔ یُس ساکن اوس۔ اَکہِ سایڈٕ چھُ دٔریاو روان۔ مگر حسین علیہ السلام چھُ پننِس شیٖر غارس منٛز لٔگِتھ۔ یا حسین۔ یا حسین۔ ترٛیش، بازٕے ترٛیش چھِ اَنٕنۍ۔ مولا حسین چھُ پَران۔ حتیٰ کہ دشمنن اوس سُہ اضطراب۔ ہرملس آو حکم کرنہٕ، اقطع کلام الحسین۔ حسین سُنٛد کلام کٔرِو قطع۔ روایتن منٛز لیکھِتھ، أمۍ تُل تیٖر، أمِس گوٚو تلتھ، لعنت اللہ علیہ صلی اللہ علیہ وسلم۔ دَپان، تُہۍ گۄڈٕنیُک تیٖر وٕچھِو، مےٚ وٕچھ رسول اللہ جامن چاہان۔ یا حسین۔ یا حسین۔ جناب مختار چھُ پران چھُ کانٛہہ واقعہ کربلا وٕنکیٚنس، یہِ چھُ مختار ثقفی علیہ رحمہ ہیوٚتمُت یِمن لیکھِتھ، ژےٚ کیُتھ کیٛاہ کوٚرُتھ؟ اے ہرملا، ژےٚ کُس ظُلُم کوٚرُتھ؟ اگر نہٕ مختار سٕنٛز شخصیت آسہِ ہا، آز آسہِ ہا نہٕ مقتل یِوان پرنہٕ کِہیٖنۍ۔ یہِ اوس أکِس أکِس رٹان، ژٕ وَن، ژےٚ کُس ظُلُم کوٚرُتھ؟ یِمے ظُلُم وَنان اَسہِ کیٛاہ کوٚر؟ یہِ خائن، یہِ اسدی لعین، یہِ ہرملا وَنان، یُتھُے مےٚ گۄڈٕنیُک تیٖر تُل، مےٚ وُچھ رسول اللہ، دوٚیِم تیٖر شیرِ خدا، مےٚ وُچھ جناب زہرا علیہ۔ مثلث، ییٚمہِ سۭتۍ اکھ وحشی جانور اوس یِوان پالنہٕ۔ وحشی جانور اوس۔ تیٖر مثلث یتھ ترٛےٚ پیٚٹھۍ چھِ آسان۔ یہِ کیٛاہ ترٛشوٗل چھُ آسان؟ تیٖر اوس أمِس ترٛشوٗل۔ دَپان أکۍ بعض رِوایت لیکھان، یہِ ہسا اوس 12 کِلوٗ، 8 کِلوٗ، یعنی کیٛاہ آسٮ۪س وزن؟ مُبارک اوس تہِ، مگر واریاہ سنگیٖن تیٖر اوس۔ اَمہِ سۭتۍ اوس یِوان اکھ وحشی جانور، جنگلی جانور پالنہٕ، سُہ اوس نہٕ اَمہِ سۭتۍ بچان کینٛہہ۔ یُتھُے تیٖر آو نا ارسال کرنہٕ، امام صاحب زمان علیہ السلام فرماوان، جناب علی اصغر علیہ السلام گٔے ذبح ییٚمہِ کنہٕ پٮ۪ٹھ بیٚیِس کنَس۔ یہِ تیٖر گوٚو پیوست جناب حسین علیہ السلام۔ علی اصغر علیہ السلام چھُ بین تیٖر تہٕ جناب حسین علیہ السلام۔ یہِ خٲبہٕ گاے۔ بہٕ گژھٕ ہا جناب امام علی اکبر نماز نِش، یہِ بچہٕ رَٹُن، یہِ کَڑُن اَمہِ تیٖرٕ منٛز نٮ۪بر۔ خدا زانان کہِ حسین علیہ السلامن کِتھ کٔنۍ کوٚر یہِ شیٖر خوار اَمہِ تیٖرٕ نِش۔ یا حسین، یا حسین۔ اللہ۔ یا حسین، یا حسین۔ اللہ اکبر۔ ٹھیٖک۔ امام کران سلام أمِس، دَپان، سلام ٲسِن جناب عبداللہ عظیٖم، أمِس شیٖر خوار جناب عبداللہ، جناب علی اصغرس، تٔمِس یُس قتیل بالزبدتین اوس، ییٚمِس دۄیہِ لَٹہِ اکھ ہَش۔ مولا حسین علیہ السلام اوس سوال، اگر اکھ آو کرنہٕ من الورید، من الورید، دوٚیِم ہَش کِتھ کٔنۍ آو کرنہٕ؟ اَتہِ روٗد بٔچِتھ۔ یا حسین۔ یا حسین۔ اللہ۔ شامِ غریبا، غریبن ہٕنٛز شام، اکھ موج آسان، دوٚدمُت مزُر آسان الراز۔ اَمہِ کٲنٛسہِ باسیو۔ یا حسین۔ أمِس چھُ صدمہٕ گژھان۔ یا حسین۔ علی اصغر سٕنٛز موج، یہِ ہسا چھِ مزُر۔ یا حسین۔ وا اصغرا۔ یا حسین۔ یا حسین۔ یُتھُے حُکُم آو نا، اسیرن ؤتھِو، تۄہہِ چھُو کوٗفہٕ کُن نیرُن۔ مگر حتیٰ کہِ تاریخ لیکھان کہِ یِم جانور ٲسۍ، یِمو کٔر نہٕ حرکت کِہیٖنۍ۔ گاہے اوس عباس علمدار سُنٛد سر یِوان زٔمیٖنَس پٮ۪ٹھ، گاہے آیہِ سکیٖنہ ناتھ منٛز باب سٕنٛدِس جسمس پٮ۪ٹھ۔ مگر شِمر چھُ سرن کران شُمار۔ گوٚو اگر اَسہِ 200 تام یا 100 تہٕ کیٛاہ چھُ شُمار، اکھ سر اوس أکِس بچہٕ سُنٛد تہٕ سُہ کَتہِ چھُ؟ لعنت اللہ علیہ۔ یا حسین۔ جناب علی اصغر علیہ السلام۔ یا حسین۔ یا حسین۔ جناب پننِس کۄٹھِس پٮ۪ٹھ۔ یا حسین۔ کۄٹھِس پٮ۪ٹھ اوس جناب علی اصغر علیہ السلام۔ یا حسین۔ شمشیر کٔڑِتھ، خنجر کٔڑِتھ، ماجہِ برونٛہہ کنہِ کوٚرُن دُعا۔ یا حسین۔ یا حسین۔ آہ، ظلمو۔ دوبارہ آیہِ زبان۔ یا حسین۔ مظلوم کربلا سٕنٛز اسیری۔ اربعینس پٮ۪ٹھ یُتھُے یِم سادات واپس آیہِ، لُٹیمٕتۍ سادات۔ اے ظلمو۔ اے ظلمو۔ جناب سادات سٕنٛز موج یُتھُے واپس آیہِ، علی اصغر سٕنٛز موج تہِ آیہِ واپس۔ ہر کانٛہہ موج ٲس پننِس شہیٖد سٕنٛدِس قبرِ پٮ۪ٹھ نالہٕ ووٚتھ کٔرِتھ پننِس قبرس۔ اے ظلمو۔ حسین۔ علی اصغر علیہ السلام سُنٛد موج چھِ پھیران، جناب سید ساجدس گٔے۔ اگر جناب قاسم سُنٛد چھُ ییٚتہِ قبر، جناب عباس سُنٛد چھُ ییٚتہِ قبر، عون محمد چھُ ییٚتہِ قبر، مےٚ نِش بچو۔ میٲنِس بچس کیٛاہ کرو؟ جناب سید ساجدین علیہ السلام فرماوان، اے حسین علیہ السلام چھُنہ گژھان روضہ حسینس منٛز، اتہِ چھِ قبر کٔمۍ سٕنٛز؟ جناب علی اکبر سٕنٛز، جناب حسین سٕنٛز تہٕ علی اصغر سٕنٛز۔ یِم چھِ أکسٕے قبرِ منٛز۔ بیٚیہِ قبر یُس چھِ، یہِ چھِ واریاہ بٔڑ، 11 میٖٹر بٔڑ، ہر کُنہِ قبر چھِ۔ کیٛازِ چھِ بٔڑ؟ یہِ جناب حسین، جناب عباس علیہ السلام سٕنٛدۍ کینٛہہ رشتہٕ دار ٲسۍ کربلاہس منٛز، یِمو دوٚپ، جناب عباس پاوان گژھن کینٛہہ۔ تِمو سُنٛد تربیت، حبیب سُنٛد تربیت، باقین ہُنٛد تربیت، جناب حسن علیہ السلام سٕنٛدۍ یِم یِہنٛدٮ۪ن گرِکٮ۪ن ہٕنٛدۍ تربیت ٲسۍ، تِمو تہِ ووٚن، بنی اسلم تِم کِنہٕ نہٕ پنٕنۍ شہیٖد۔ اکھ مظلوٗم، مظلوٗم حسین، غریٖب حسین۔ تنہا غربت جناب حسین۔ یا حسین۔ جناب حسین علیہ السلام اوس اتھ سیٚکہِ پٮ۪ٹھ۔ دٔچھِنۍ کِنۍ اوسُس جناب علی اکبر علیہ السلام سرگُری۔ سیٖنس پٮ۪ٹھ تُلُس جناب علی اصغر۔ سید ساجدین فرماوان، یُتھُے یِم حجیٖن گُرۍ آیہِ اننہٕ، یُتھُے تِمو گُریو یِم جسم پامال کٔرۍ۔ اللہ اکبر۔ کُجا 120 کلو داب، کُجا علی اصغر علیہ السلام۔ جناب سجاد فرماوان، وما وجدت على صدره۔ مےٚ کوٚر بابس سوال، اے بابا میون بوے علی اصغر کتہِ چھُ؟ فأومأ إلى صدره، پننِس سیٖنس کُن کوٚر اِشارٕ۔ اے میانہِ جسمس پٮ۪ٹھ کیٛاہ آواز؟ ألا لعنة الله على لعنة الله على یا حسین۔ لعنة الله على رحمت آغا صٲبس أمِس یاد۔ یِتھ پٲٹھۍ اوس أمِس اکھ سر اہلِ بیت رسول کٔرِکھ أسیٖر سرن القصاص۔ اکھ سر چھِ وَنان۔ کِتھ پٲٹھۍ وَنان یہِ صاحبِ کلام؟ ییٚمہِ ساتہٕ سرن القصاص۔ دوٚپنکھ نہٲیتو تسُنٛد سر سُنٛد سر فوجس سرِ علی اصغر انک حضرت افسر فوجس۔ دوٚپنس فوجس کرد افسر انکھ۔ ظٲلِم گوٚو۔ گوٚو ظٲلِم۔ لاران گوٚو، نٔژ ژٕ اَتھَس کیٛاہ ژےٚ مےٚ کَتھ چھِ نٔژ دِوان۔ تَوَے أکِس جایہِ ٲس نرم زٔمیٖن، نٔژ ترٛٲومٕژ کیٛاہ کٔرٕس؟ قبرِ منٛزٕ کوٚڑ نٮ۪بر سر، ہاے ہاے۔ قبرِ منٛزٕ علی اصغر۔ قبرِ منٛزٕ کوٚڑ نٮ۪بر۔ امام حسینن پوٚتُر دانہِ، قبرِ منٛز۔ وٕچھانو، وٕچھانو، کیٛاہ ٲسٕس وٕچھان۔ آوُن فرماونہٕ علی اصغرن کیٛاہ اوس وٕچھان؟ قبرِ منٛزٕ کوٚڑ نٮ۪بر۔ علی اصغر پوٚترو، وٕنو شیٖر چوتھ۔ لگیو پوٚت ژھایہِ، مۄکلن پایہِ، مٔرِتھ چھُے نہٕ۔ مٔرِتھ ترٛوو، مٔرِتھ۔ لگیو پوٚت ژھایہِ، مٔرِتھ چھُے نہٕ۔ سلطانو، سلطانو، اصغر میانہِ زور۔ بس باوان چھِ ہم حوالے خدا۔ نظام لالن۔ پاسے وۄنۍ دِوان تازٕ مزار۔ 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 دِوان تازٕ مزارن۔ بہٕ آسے وۄنۍ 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 دِوان تازٕ مزارن۔